السلام علیکم ناظرین، تُہۍ چھِو وٕچھان live phone in programme doctor on line تہٕ بہٕ تُہنٛز میزبان عظمیٰ شبیر تۄہہِ سارنٕے وٮ۪ژھِ وٲنٛجہِ خٲر مقدم کران۔ ناظرین، وۄمید یِہے زِ تُہۍ سٲری ٲسِو صحت و سلامت تہٕ دعا کران اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ سارنٕے ہمیشہِ صحت و سلامت، آمین یا رب العالمین۔ ناظرین، یِتھ کٔنۍ زَن تۄہہِ ژٮ۪تَس چھُو زِ صحت کٮ۪ن یِمَن پروگرامَن منٛز چھِ أسۍ وِزِ وِزِ مُختٔلِف تکلیٖفَن مُتعلِق کَتھ باتھ کَران تہٕ تۄہہِ تام سُہ صلاح مشورٕ واتناوان یُس زَن ہر رنٛگہٕ معتبر چھُ آسان۔ ناظرین، أزکِس یَتھ پروگرامَس منٛز کَرو أسۍ post operative precautions of kidney transplant مُتعلِق کَتھ باتھ تہٕ سٲنۍ أزِکۍ گیسٹ ایکسپٲرٹ چھِ ڈاکٹر مظفر مقصود وانی، یِم زَن پروفیسر ڈپارٹمنٹ آف نیفرالجی سکمز سرینگرس منٛز چھِ۔ ناظرین، ڈاکٹر صٲبس سۭتۍ کتھ باتھ کرنہٕ برونٛہہ چھَسو بہٕ تۄہہِ گُزٲرِش کران زِ اگر تُہۍ وٕنکیٚن کانٛہہ تہِ سوال چھِو یژھان ڈاکٹر صٲبس نِش زانُن، تُہۍ ہیٚکِو وٕنکیٚن سانٮ۪ن فون نمبراتن پٮ۪ٹھ رٲبطہٕ کٔرِتھ، یِم زَن لگاتار تُہنٛدِس ٹی وی سیٹس بۄن کَنۍ سکرول چھِ گژھان۔ وۄنۍ گوٚو ییٚتٮ۪ن یہِ گُزٲرِش کرنہٕ زِ ییٚلہِ تہِ تُہۍ پروگرامس منٛز شرکت کٔرِو، پروگرامس منٛز کال کٔرِو، پننہِ ٹی وی سیٹُک والیوم تھٲیزیو کم تہٕ سوال پرٛژھزیو مختصر الفاظن منٛز أزکِس موضوعس پٮ۪ٹھ۔ ؤلِو ناظرین، استقبال کرو ڈاکٹر صٲبس۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام۔ ڈاکٹر صٲب، استقبال چھُ تُہُنٛد پروگرامس منٛز۔ شُکریہ۔ ڈاکٹر صٲب، شروٗعات کرو ییٚمی کتھِ سۭتۍ، تۄہہِ نِش کرو یہِ زاننٕچ کوٗشش زِ کڈنی ٹرانسپلانٹ کتھ چھِ أسۍ ونان، تمِچ نیٖڈ کیٛاہ چھِ؟ یِتھ کٔنۍ تۄہہِ پانہٕ ووٚنوُ، کڈنی ٹرانسپلانٹ، ٹرانسپلانٹُک مطلب چھُ کانٛہہ جسمس منٛز اگر جُز خراب گوٚو، جی، سُہ بدلاوُن، تَتھ چھِ أسۍ دَپان ٹرانسپلانٹ۔ جی، جی۔ ٹرانسپلانٹ چھُ ساروی کھۄتہٕ زیادٕ گژھان کڈنی ہُنٛدُے۔ جی۔ ورلڈ اوور اگر تُہۍ وٕچھِو، ساروی کھۄتہٕ زیادٕ چھُ گژھان کڈنی ہُنٛد۔ یِتھَے کٔنۍ چھُ أچھ ہُنٛد ٹرانسپلانٹ تہِ گژھان، یَتھ أسۍ کارنیل ٹرانسپلانٹ چھِ وَنان۔ جی، بِلکُل۔ ہارٹُک ٹرانسپلانٹ چھُ گژھان، لنٛگُک ٹرانسپلانٹ چھُ گژھان، یِتھَے کٔنۍ چھُ سمال باولز ٹرانسپلانٹ گژھان، جی۔ پینکریاز یَتھ أسۍ لبلب چھِ وَنان، یِمن ہُنٛد ٹرانسپلانٹ کران۔ جی۔ مگر ساروی کھۄتہٕ عام ٹرانسپلانٹ یُس گژھان چھُ، سُہ چھُ گۄردَن ہُنٛد۔ جی۔ تہٕ وجہ چھُ تَتھ زِ اِنسانَس چھِ آسان زٕ بۄکہٕ وَچہِ، تہٕ دۄیو منٛز ہیٚکہِ سُہ اَکھ ڈونیٹ تہِ کٔرِتھ۔ جی۔ تہٕ یہِ چھُ اَکھ وجہ زِ ٹرانسپلانٹ ہسا چھُ کڈنی ہُنٛد زیادٕ گژھان۔ تہٕ دوٚیِم چیٖز چھُ، ییٚلہِ تہِ کانٛہہ، أسۍ چھِ بیٛاکھ اَکھ ٹرانسپلانٹ چھُ آسان، تَتھ چھِ أسۍ کیڈیورِک ٹرانسپلانٹ وَنان۔ کیڈیورِک ٹرانسپلانٹَس منٛز چھُ یُس زَن اِنسان روڈ ٹریفِک ایکسیڈنٹَس منٛز یُس لگ بگ گُزریومُت آسہِ، یُس برین ڈیڈ آسہِ، تٔمۍ سٕنٛدۍ یِم جُز چھِ آسان، تِم چھِ یِوان کڑنہٕ۔ تہٕ تَتھ چھِ أسۍ وَنان کیڈیورِک ٹرانسپلانٹ۔ کیونکہ اِنسانَس چھِ آسان زٕ بۄکہٕ وَچہِ، تہٕ یِم زٕ بۄکہٕ وَچہِ ہٮ۪کَن یِتھَے کٔنۍ دۄن نفرَن لٔگِتھ۔ تہٕ باقٕے جُز اگر أمِس کیڈیورِک ٹرانسپلانٹ وٲلِس ہٮ۪کو کٔڑِتھ، تِم ہٮ۪کَن باقیَن پیشَنٹَن تہِ لٔگِتھ۔ جی، جی، بِلکُل۔ جی، ڈاکٹر صٲب، تۄہہِ نِش کَرو یہِ زاننٕچ کوٗشِش زِ کڈنی ٹرانسپلانٹُک سِنیریو کیٛاہ چھُ اِنڈیاہَس منٛز، ایسپیشلی اگر أسۍ جموں اینڈ کشمیٖرٕچ کَتھ چھِ کَران۔ اوکے۔ یوٚتَن تام تُہُنٛد یہِ سوال چھُ زِ مےٚ ووٚن بیٚیہِ اَکہِ لَٹہِ زِ کڈنی ٹرانسپلانٹ ہسا چھُ ساروی کھۄتہٕ عام ٹرانسپلانٹ یِوان ماننہٕ۔ جی، سو یِتھَے کٔنۍ چھُ اِنڈیاہَس منٛز تہِ ساروی کھۄتہٕ عام ٹرانسپلانٹ کڈنی ٹرانسپلانٹ یِوان ماننہٕ۔ جی، جی۔ تہٕ کٔشیٖرِ منٛز تہِ چھُ وٕنکیٚس کڈنی ٹرانسپلانٹ اَکھ تیُتھ ٹرانسپلانٹ یُس زَن أسۍ کَران چھِ۔ برونٛٹھ اوس ییٚتہِ کارنیل ٹرانسپلانٹ تہِ سٹارٹ کرنٕچ کوٗشِش کٔرمٕژ تہٕ باقٕے ٹرانسپلانٹ کرنٕچ تہِ سٹارٹ کٔرمٕژ، مگر وٕنیُک تام چھُ اونلی سکسیسفل چھُ کڈنی ٹرانسپلانٹ۔ جی، بِلکُل۔ تہٕ اِنڈیاہَس منٛز اگر أسۍ وٕچھو، 1960s منٛز گوٚو یہِ پروسیس شروٗع۔ 1960s منٛز تہِ۔ جی۔ اَسہِ کوٚر گۄڈٕنیُک ٹرانسپلانٹ سکمزَس منٛز 1997، 1998 منٛز۔ جی، جی۔ We started in 1997, 1998۔ تہٕ تَنہٕ پٮ۪ٹھ چھُ یہِ سلسلہٕ جٲری۔ منٛزٕ گوٚو کینٛہہ پیٖریڈ، لل پیٖریڈ۔ تہٕ مگر وٕنکیٚس چھُ یہِ ریگولرلی یِوان، جٲری صورہ انسٹیٹیوٹس منٛز۔ جی، بِلکُل۔ تہٕ ریسنٹلی چھُ مےٚ یہِ تہِ وَنُن تہِ زِ گورنمنٹ میڈیکل کالج سرینگر، یُس زَن سپر سپیشلٹی ہاسپٹل چھُ، جی، جی۔ بیٚیہِ یُس سپر سپیشلٹی ہاسپٹل جموں چھُ، جی، یِمن دۄن تہِ آو پٔرمِشن دِنہٕ۔ اَتھ چھُ آسان باضٲبطہٕ پٔرمِشن اَسہِ اَنُن۔ جی، جی۔ اَسہِ چھُ پٔرمِشن مِلیومُت 1998 منٛز، جی۔ 2022 منٛز، 2021 اینڈنگ مِلیو SSH، that is super specialty hospital Jammu, as well as super specialty hospital سرینگرس تہِ، یہِ زِ تِم تہِ ہٮ۪کن ٹرانسپلانٹ کٔرِتھ۔ جی۔ تَتھ منٛز کوٚر جیٚمۍ سٹارٹ تہِ، سرینگر میڈیکل کالج یا سپر سپیشلٹی ہاسپٹل، تِم تہِ کرن، مےٚ باسان دٔستی دٔستی یہِ ٹرانسپلانٹ پروسیس شروٗع۔ جی، بِلکُل۔ جی، ڈاکٹر صٲب، تۄہہِ نِش کرو زاننٕچ کوٗشِش زِ اینٹی ریجیکشن میڈیکیشنز کیٛاہ گٔے؟ ییٚمہِ برونٛٹھ بہٕ اینٹی ریجیکشنس مُتعلِق وَنہٕ، تَمہِ برونٛٹھ کَرو أسۍ ڈِسکس زِ ٹرانسپلانٹ مطلب کیٛاہ چھُ آسان۔ سو ٹرانسپلانٹ چھُ آسان زِ أکِس نفرٕ سٕنٛز، ییٚمِس دۄنوَے بۄکہٕ وَچہِ خراب آسان، أمِس زِندٕ روزنہٕ خٲطرٕ چھِ زٕے طریٖقہٕ، یا چھُ أمِس ڈایلسس پٮ۪ٹھ زندگی بھر روزُن، یا سُہ چھُ أمِس ٹرانسپلانٹ کَرُن۔ جی۔ ساروی کھۄتہٕ اَصٕل تہٕ سہل طریٖقہٕ چھُ کڈنی ٹرانسپلانٹ۔ جی، جی۔ تَتھ منٛز تہِ چھُ ورلڈ اوور، اگر تُہۍ ویسٹرن سوسایٹیز نِیِو، تَتھ منٛز چھُ گژھان کیڈیورِک ٹرانسپلانٹیشن۔ جی۔ کیڈیورِک میٖنز گوٚو یِم زَن یِتھ کٔنۍ مےٚ ووٚن تۄہہِ گۄڈٕنیتھٕے روڈ ٹریفک ایکسیڈنٹ منٛز گُزریمٕتۍ، تِمن چھُ آسان گۄڈٕنیتھٕے کنسنٹ دیُتمُت۔ جی۔ تہٕ تِہنٛدی آرگن چھِ یِوان استعمال کرنہٕ یِمن پیشنٹن۔ جی۔ تہٕ یُس أسۍ پروگرام ییٚتہِ چلاوان چھِ، تَتھ چھِ أسۍ دَپان لایِو۔ جی۔ لایِو مطلب گوٚو أکِس زِندٕ اِنسانَس چھِ یِوان بۄکہٕ وۄٹھ سُہ چھُ پَنٕنۍ بۄکوٲٹ دِوان۔ تہٕ اَتھ منٛز چھِ پَنٕنۍ فٔسٹ ڈگری رِلیٹِوزٕے اکثر آسان، تہٕ بیٚیہِ لیٖگلی چھُ پٔرمِسِبل فٔسٹ ڈگری رِلیٹِوز یا سیکنڈ ڈگری رِلیٹِوز تہِ ہٮ۪کن دِتھ۔ تہٕ اَتھ چھُ باضٲبطہٕ پَنُن اکھ پروسیس آسان۔ سو ییٚلہِ تہِ أکِس پیشنٹس کِڈنی خراب گژھن، تہٕ أمِس چھِ ٹیسٹ یِوان کرنہٕ زِ یہِ چھا فِٹ اَمہِ ٹرانسپلانٹ خٲطرٕ کِنہٕ کِہیٖنۍ۔ أمۍ سٕنٛدِس ڈونرس، یُس زن أمِس ڈونر کِڈنی دی، تٔمِس تہِ چھِ یِوان کینٛہہ ٹیسٹ کرنہٕ، سُہ چھا فِٹ دِنہٕ خٲطرٕ کِنہٕ کِہیٖنۍ۔ یِمو دۄیو منٛز چھُ آسان سٲنِس نظرن منٛز، سانٮ۪ن نظرن منٛز چھُ آسان ڈونرٕے زیادٕ ضروٗری زِ تٔمِس گژھِ نہٕ کانٛہہ زر تہِ واتُن۔ اگر تٔمۍ کِڈنی دِژ، تٔمِس گژھِ نہٕ کانٛہہ زر تہِ واتُن۔ تہٕ اَتھ پروسیس منٛز چھُ أسۍ ڈونر کران ایویلویٹ، اَتھ پروسیس منٛز چھِ أسۍ وٕچھان ییٚمِس یہِ کِڈنی لاگٕنۍ چھِ، تٔمِس چھِ أسۍ دَپان رِسِپینٹ۔ سو رِسِپینٹ تہِ چھا ٹھیٖک؟ اگر أمِس اَسہِ یہِ بۄکوٲٹ لٲگ، یہِ گوٚژھ أمۍ سُنٛد زندگی ہُنٛد معیار گوٚژھ تیُتھ آسُن زِ یہِ بۄکوٲٹ گژھِ أمِس پتہٕ کامیاب روزُن۔ یہِ نہٕ کینٛہہ أمِس آسہِ کینٛہہ پرابلم آلریڈی تہٕ أسۍ لاگو بۄکوٲٹ، تَمیُک فٲیدٕ یی نہٕ کینٛہہ۔ سو تہِ اَتھ پروسیسس چھِ أسۍ، اَتھ چھِ آسان کینٛہہ ٹیسٹ کرٕنۍ، ڈونرس تہِ، رِسِپینٹس تہِ۔ لیگیلٹیز چھِ آسان اَتھ کینٛہہ، اَتھ چھِ لیگل آسپیکٹس آسان واریاہ۔ تِم پوٗرٕ کٔرِتھ ییٚلہِ یہِ سورُے چھُ گژھان، اَمہِ پتہٕ چھُ یِوان یہِ آپریشنٕچ پروسیس شروٗع کرنہٕ۔ سو آپریشنس منٛز چھُ یُس زن یہِ ڈونر چھُ آسان، أمۍ سٕنٛز مُشکس تل چھِ أمۍ سٕنٛز بۄکوٲٹ یِوان کڑنہٕ۔ کُنہِ ٹایمس چھِ سۄ یِوان شیٖنس منٛز تھاونہٕ۔ تَمہِ پتہٕ تَمیُک سورُے خوٗن ووٗن کٔڑِتھ سۄ چھِ یِوان صاف کرنہٕ۔ اَمہِ پتہٕ چھِ یِوان یہِ أمِس نفرس لاگنہٕ۔ کِڈنی ٹرانسپلانٹُک مطلب گوٚو نہٕ أمِس نفرس، ییٚمِس یِم دۄنوَے بۄکوَچ خراب آسن، أمِس ہسا کڑو أسۍ یِم دۄنوَے بۄکوَچ۔ نہ، تِم چھِ یِوان پننہِ جایہِ تھاونہٕ۔ تہٕ یہِ چھِ یِوان دٔچھنِس حصس یٔڈ ہٕنٛدِس بۄنہٕ کنہِ لاگنہٕ۔ تہٕ رگن دۄن چھِ یِوان واٹھ کرنہٕ، پیشاب نالہِ چھِ یِوان واٹھ کرنہٕ۔ تہٕ اَتھ چھِ أسۍ دَپان کِڈنی ٹرانسپلانٹُک آپریشن۔ یہِ چھُ گژھان، اَتھ چھِ لگان 3 گٲنٛٹہٕ تہِ ہٮ۪کان اَتھ لٔگِتھ، 4 گٲنٛٹہٕ تہِ ہٮ۪کان لٔگِتھ، یوٗتاہ وۄنۍ کمپلِکیشن گژھِ نہٕ گژھٕنۍ کینٛہہ یا کمپلِکیٹڈ پروسیس گژھِ نہٕ آسُن کینٛہہ۔ 3، 4، 5 گٲنٛٹن منٛز چھُ یہِ آپریشن گژھان ختم۔ تہٕ تَمہِ پتہٕ چھُ یِوان ڈونر کڑنہٕ، سُہ چھُ یِوان أکِس جایہِ تھاونہٕ، رِسِپینٹ چھُ یِوان کڑنہٕ، تٔمِس چھُ بڑٕ ICU care اَمہِ ساتہٕ آسان ضوٚرتھ، الگٕے آسان أمِس ضوٚرتھ۔ سو یہِ گوٚو کِڈنی ٹرانسپلانٹُک آپریشن۔ تہٕ موسٹ اِمپاٹنٹ تھِنٛگ کِڈنی ٹرانسپلانٹس مطلب چھُ رِجیکشن گٔژھ نہٕ گژھٕنۍ کینٛہہ، کیونکہ یہِ ہسا چھِ وۄپر بۄکوٹ آسان، رشتہٕ تہِ ٲسۍتن، خوٗنی رشتہٕ تہِ ٲسۍتن یا رشتہٕ متہٕ ٲسۍتن، یۄس یہِ بۄکوٹ چھِ آسان، یہِ چھِ آسان وۄپر بۄکوٹ۔ ییٚلہِ کٲنٛسہِ ہٕنٛدِس انسانس منٛز کانٛہہ وۄپر چیٖز تہِ اَژِ، تۄہہِ آسِوٕ وٕچھمُت، اگر بلڈ چھُ دیُن، بلڈ تہِ چھِ أسۍ وٕچھان گۄڈٕنٮ۪تھ أمِس چھا گرُپ برابر۔ گرُپ برابر ٲسِتھ تہِ چھِ پتہٕ أسۍ أمِس کران کراس میچ ٹیسٹ۔ أسۍ چھِ وٕچھان اگر أمِس خوٗن دِمو، أمِس گوٚژھ نہٕ رِیکشن گژھٕنۍ۔ یِتھے کٔنۍ ییٚلہِ أسۍ کانٛہہ جُز ترٛاوو، چاہے سُہ کِڈنی چھُ، چاہے سُہ ہارٹ چھُ، چاہے سُہ لنٛگ چھُ، اَسہِ چھُ آسان وٕچھُن أمِس ما گژھِ رِجیکشن، یُس زن تۄہہِ سوال تُہُنٛد اوس۔ سو رِجیکشن روکنہٕ خٲطرٕ چھِ أسۍ گۄڈٕنیتھٕے کینٛہہ ٹیسٹ کران، یُس زن أسۍ تہِ تران فِکرِ، 90% چھِ أسۍ شور آسان زِ رِجیکشن گژھِ نہٕ کینٛہہ۔ مگر تَمہِ پتہٕ تہِ ہیٚکہِ 10% رِجیکشن گٔژھِتھ۔ سُہ کم کرنہٕ خٲطرٕ چھِ أسۍ بیٚیہِ کینٛہہ دوا تہِ دِوان، تِم چھِ درٛوٚگۍ دوا آسان، یِم تہِ۔ سو مگر امہِ علاوٕ تہِ، مطلب، یوٗتاہ کٔرِتھ تہِ ہیٚکہِ کٲنٛسہِ انسانس رِجیکشن گٔژھِتھ۔ رِجیکشنُک مطلب چھُ آسان، اگر اَمہِ ٹرانسپلانٹ پتہٕ یکدم رِجیکشن گٔے، اتھ چھِ أسۍ دپان ہائپر ایکیوٗٹ رِجیکشن۔ امہِ ساتہٕ چھُ آسان تیُتھ کینٛہہ سسٹم أمِس جسمس منٛز زِ أمۍ نسا ژٲلٕے نہٕ یہِ بۄکوٹ۔ یُتھُے یہِ بۄکوٹ ترٛٲوٕ تۄہہِ، تِم چیٖز چھِ آز کل واریاہ کم گژھان۔ ییٚلہِ تہِ بۄکوٹ اَسہِ لٲج، یہِ گژھِ پکٕنۍ، یہِ گژھِ ٹھیٖک روزٕنۍ، أمِس گژھِ پیشاب یُن۔ تہٕ امہِ پتہٕ چھُ آسان چانس گۄڈٕنِکٮ۪ن 3 رٮ۪تن منٛز زیادٕ زِ أمِس ہسا گژھِ اکھ قٕسم رِیکشن، تتھ چھِ أسۍ دپان ایکیوٗٹ رِجیکشن۔ یُس یہِ ایکیوٗٹ رِجیکشن چھِ گژھان، امیُک مطلب گوٚو یہِ کِڈنی ہسا چھِ کوٗشِش کران، بہٕ نہ چھَس نہٕ اَتہِ ٹھیٖک کینٛہہ۔ یہِ چھِ کوٗشِش کران، نہ، بہٕ چھَس نہٕ پننِس اتھ علاقس منٛز کینٛہہ یا بہٕ چھَس نہٕ پننِس خوٗنس منٛز کینٛہہ۔ تہٕ یہِ چھِ ہٮ۪وان تھوڑا رِجیکٹ گژھٕنۍ۔ جی ڈاکٹر صٲب، تۄہہِ سۭتۍ کرو فردر کتھ باتھ۔ پروگرامس منٛز جُڑے سٲنۍ فٔسٹ کالر، ؤلِو بوزو یِہُنٛد سوال کیٛاہ چھُ۔ Hello, hello. Hello, hello, hello. Hello, hello. پنُن ناو ؤنِو، بیٚیہِ کتہِ پٮ۪ٹھ چھِو؟ ہاں، میں آپ کا ریگولر کالر ہوں، MK Bhatt Delhi سے۔ جی جی، استقبال ہے آپ کا پروگرام میں۔ ہاں، ڈاکٹر صاحب مجھے لگتے ہیں، ڈاکٹر صاحب کی ایک اپیئرنس جو لگتی ہے، I don't know him, but ہمارے یہاں لائٹ ابرپٹلی ہو گئی، میں نے باقی نہیں سنا۔ جی۔ But I think he may be the good doctor of transplantation of kidney. جی۔ میں ڈاکٹر صاحب سے یہ کہنا چاہتا ہوں، ڈاکٹر صاحب نے ابھی پہلے ہی 2 منٹ میں میں نے سنا کہ اگر کوئی ایکسیڈنٹ ہوتا ہے یا ڈیتھ ہوتی ہے یونائیٹڈ اسٹیٹس یا ادر فارن کنٹریز میں، ادھر ڈیڈ کی ویری ٹیکنالوجی ہے، they can do dead man kidney can be transplanted into the damaged kidney of an جو زندہ ہے اس میں۔ بٹ ہمارے انڈیا میں کیا یہ کیوں نہیں ہو سکتا؟ ٹیکنالوجیکل پرابلم ہے یا ابھی ہم اتنے ایڈوانس نہیں ہیں جیسے یونائیٹڈ اسٹیٹ، امریکہ یا انگلینڈ ہے؟ اور دوسری بات، اگر آپ ڈیڈ کی وہاں کرتے ہیں ٹرانسپلانٹ زندہ میں، اس میں ڈفرنس کیا ہوتی ہے؟ جو زندہ آدمی ہے اس کا ایک کڈنی کرے ٹرانسپلانٹ، تو ڈیڈ کا اگر کرتے ہیں کسی میں ٹرانسپلانٹ، وہ ڈفرنس کیا ہوتا ہے پھر کڈنی میں؟ وہ سروائیو اکول ہوتا ہے یا اس میں کوئی فرق ہوتی ہے ڈیڈ اور زندہ آدمی کی جو ٹرانسپلانٹیشن ہوتی ہے؟ Thank you. جی، جی۔ شُکریہ ایم کے بٹ صٲب، شُکریہ۔ تُہُنٛد سوال چھُ بڑٕ اصل زِ کیڈیورک ٹرانسپلانٹ کون چھُ سٲنِس مُلکس منٛز زیادٕ گژھان؟ نہ، کیڈیورک ٹرانسپلانٹ تہِ چھُ سٲنِس مُلکس منٛز گژھان۔ جی۔ یہِ چھُنہٕ زِ یہِ نہ سا چھُنہٕ گژھان، مگر امِچ انسِڈنس، یہِ چھُ واریاہ کم گژھان۔ تہٕ اتھ چھِ واریاہ وجوہات۔ اگر أسۍ گۄڈٕنیُک وجوہات وٕچھو، ریلجس چھُ اکھ، ریلجن چھُ اکھ امیُک یہِ۔ جی۔ کُنہِ ریلجنس منٛز چھُ شاید لُکن یہِ خیال زِ أکِس انسانس ییٚمِس، چاہے سُہ زِندٕ چھُ، چاہے سُہ، یِتھ کٔنۍ یِمو ووٚن، کیڈیورک ٹرانسپلانٹ، بۄکوَٹ دِنۍ یا کانٛہہ جُز تہِ دیُن ہسا چھُنہٕ ریلجسلی ٹھیٖک کینٛہہ۔ مگر یہِ چھُ اکھ مِتھ اکھ۔ جی۔ مطلب اگر أسۍ مُسلمٲنی وٕچھو یا ہندوازم وٕچھو یا سِکھزم وٕچھو یا ہر کُنہِ مذہبن چھُ اجازت دیُتمُت زِ أسۍ ہسا ہٮ۪کو أکِس انسان سٕنٛز آرگن نِتھ تہٕ بیٚیِس لٲگِتھ۔ جی۔ کیونکہ امہِ سۭتۍ چھِو تُہۍ جان بچاوان۔ تہٕ کیڈیورس منٛز چھِو تُہۍ اکھ نہٕ کینٛہہ، تُہۍ چھِو واریاہ جانہٕ بچاوان، کیونکہ واریاہ آرگن چھِ آسان۔ جی۔ یہِ۔ سو اکھ چیٖز چھُ یہِ۔ دوٚیِم چھِ اتھ منٛز اویرنیس۔ سٲنِس مُلکس منٛز یا انڈر ڈیولپڈ کنٹریزن منٛز چھنہٕ تیٖژاہ اویرنیس زِ یِتھ کٔنۍ تہِ ہسا گژھِ کرُن۔ جی۔ یِم زن یِم ویسٹرن کنٹریز چھِ، یِمن چھِ واریاہ اویرنیس، یِم چھِ لۄکچار پٮ۪ٹھے دِوان ڈونیشنہِ خٲطرٕ اجازت۔ ییٚتہِ چھُنہٕ خاص کانٛہہ دِوان، مطلب ییٚتہِ چھُنہٕ لگ بگ کٕہٕنۍ دِوان۔ تہٕ سٲنِس مُلکس منٛز تہِ چھُ یہِ گژھان، اسپیشلی ساوتھس منٛز چھُ گژھان یہِ واریاہ۔ جی، جی۔ تہٕ maybe Christianity plays a role in that. Maybe تِم چھِ زیادٕ educated, it plays a role in that. Maybe تِمن چھِ زیادٕ awareness, it plays a role in. جی۔ یہِ چھُنہٕ زِ سٲنِس مُلکس منٛز نسا چھُنہٕ گژھان۔ اگر تُہۍ سٲری اوور آل ٹرانسپلانٹ نِیِو، اوور آل ٹرانسپلانٹُک فیصدی اگر أسۍ وٕچھو یونایٹڈ سٹیٹسس منٛز، 70 فیصدی آسان کیڈیورک، 30 فیصدی آسان لایو۔ جی۔ انڈیاہس منٛز چھُ، اگر تُہۍ وٕچھِو، 95 فیصدی چھِ آسان لایو، 5 فیصدی چھِ آسان کیڈیورک ٹرانسپلانٹ۔ جی، جی۔ تہٕ اتھ مُتعلق چھِ واریاہ کوٗشش گژھان۔ اگر أسۍ تُہۍ وٕچھِو، اَسہِ چھُ نیشنل آرگن ٹرانسپلانٹیشن، یہِ چھُ آرگنایزیشن چھِ۔ تِم چھِ واریاہ کوٗشش کران زِ یہِ ہسا گوٚژھ گژھُن۔ اَسہِ تہِ کٔر واریاہ کوٗشش کٔشیٖرِ منٛز زِ یہِ پروگرام ہسا گوٚژھ گژھُن سکسیسفل۔ مگر مےٚ ووٚنوٕ تۄہہِ، اَتھ منٛز ہسا چھِ کینٛہہ واریاہ تِتھۍ فیکٹرز یتھ منٛز نہٕ وُنہِ لُکھ تیارٕے چھِ یہِ کنسپٹ، تِمن چھُنہٕ وُنہِ دٮ۪ماغس منٛز تہِ یہِ کنسپٹ زِ یہِ پزِ اَسہِ کرُن۔ جی۔ تہٕ مگر انشاءاللہ أسۍ چھِ ہوپ فُل زِ یہِ گژھِ بٕتھِ۔ جی، جی۔ تہٕ اتھ منٛز چھُ بیٚیہِ بیٛاکھ چیٖز آسان، یہِ دوٚیِم سوال یُس یِمو پرٛژھ، تہٕ فرق کیٛاہ چھِ کیڈیورک تہٕ لایوس منٛز کیٛاہ چھِ؟ لایوس منٛز چھُ، مٲنۍ تو تُہۍ، ییٚلہِ تُہۍ یہِ ٹرانسپلانٹ کرُن چھُ، امی ساتہٕ چھُ ڈونرس آپریشن یِوان کرنہٕ، جی۔ امی ساتہٕ چھُ یہِ بۄکوٹ یِوان تُلنہٕ۔ اتھ لگہِ زیادٕ کھۄتہٕ زیادٕ ڈِلے گژھِ اوٚڑ گٲنٛٹہٕ۔ أکِس نفرس کٔڑ اَسہِ بۄکوٹ، أڑِس گٲنٛٹس چھٔج ؤج یہِ، أڑِ گٲنٛٹہٕ پتہٕ لٲج أمِس بۄکوٹ۔ گوٚو یہِ چھُ اِمیٖجیٹلی گژھان۔ جی۔ یوٗتاہ یہِ اِمیٖجیٹلی گژھِ، تیوٗتاہ چھُ یہِ بۄکوٹ آسان اصل۔ کیڈیورکس منٛز چھُ، مٲنۍ تو تُہۍ، تامل ناڈوس منٛز چھُ کیڈیورک ٹرانسپلانٹ کرُن۔ اگر کٲنٛسہِ أکِس سٹی منٛز گٔے ڈیتھ، یہِ چھُ ICU منٛز آسان یہِ پیشنٹ، جی، جی۔ أمِس چھِ یِوان یِم آرگن کڑنہٕ۔ پتہٕ چھُنہٕ ضروٗری أتھۍ ہسپتالس منٛز گژھِ یہِ۔ یہِ ہیٚکہِ تامل ناڈوٗ کِس بیٚیہِ کِس کُنہِ ڈسٹرکس منٛز گٔژھِتھ۔ جی۔ اتھ چھُ ٹایم لگان اتہِ پٮ۪ٹھٕ بیٚیہِ جایہِ واتناونس۔ یہِ ٹرانسپورٹیشن ہیٚکہِ باے ایئر تہِ گٔژھِتھ، یہِ ٹرانسپورٹیشن ہیٚکہِ ٹرینہِ منٛز گٔژھِتھ، یہِ ٹرانسپورٹیشن ہیٚکہِ روڈٕ کِنۍ تہِ گٔژھِتھ۔ سو گۄڈٕنیُک فرق چھِ اتھ منٛز زِ ٹایم ہسا چھُ کیڈیورکس منٛز لگان یہِ بۄکوٹ۔ مگر یہِ بۄکوٹ زِندٕ تھاونہٕ خٲطرٕ چھِ واریاہ آز کل تِتھۍ پروسیسز زِ یہِ بۄکوٹ چھُ بالکل ٹھیٖک روزان۔ جی۔ الٹیمیٹلی چھُ یہِ بۄکوٹ اَسہِ تھاوٕنۍ ٹھنڈٕ۔ مِشیٖن چھِ تِژھ یِوان، یِم بۄکوٹ چھِ یِم تھاوان ٹھنڈٕ، بیٚیہِ چھُ اتھ یِوان اکھ آب اندر ترٛاونہٕ، ییٚمہِ سۭتۍ یہِ بۄکوٹ چھُ ٹھیٖک روزان۔ جی، جی۔ تہٕ اکھ فرق چھِ لایوس تہٕ کیڈیورکس منٛز زِ ٹایم چھُ لگان ہُتھ منٛز، یہِ بۄکوٹ چھُ روزان نٮ۪بر واریاہس کالس، پتہٕ چھِ یِوان لاگنہٕ۔ جی۔ مگر کیونکہ آز چھِ تیٖژاہ ترقی کٔرمٕژ ساینسن زِ دوا چھِ اَسہِ تیٖتیٛاہ اویلیبل زِ کیڈیورک ٹرانسپلانٹ یا لایو ڈونر ٹرانسپلانٹن منٛز چھِ بالکل سیم، یہِ لایف تہِ چھِ سیم، انسیڈنس آف ریجیکشن تہِ چھِ سیم، تہٕ جی۔ باقٕے چیٖز تہِ چھِ سیم۔ سیم۔ سُہ چھِ ساینس کہِ ترقی کہِ وجہ سۭتۍ، بیٚیہِ چھِ دواہن ہٕنٛزِ وجہ سۭتۍ زِ یِم ہسا چھِ دۄنوَے چھِ آسان سیم۔ جی بِلکُل ڈاکٹر صٲب، تۄہہِ سۭتۍ کرو فردر کتھ باتھ۔ پروگرامس منٛز جُڑے سٲنۍ نیکسٹ کالر، ؤلِو بوزو یِہُنٛد سوال کیٛاہ چھُ۔ ہیلو۔ ہیلو۔ Hello, hello. پنُن ناو ؤنِو، بیٚیہِ کتہِ پٮ۪ٹھ چھِو؟ أسۍ چھِ کۄلگامہِ پٮ۪ٹھ محمد یعقوب۔ جی، استقبال چھُ تُہُنٛد پروگرامس منٛز۔ ؤنِو، کیٛاہ چھُ یژھان زانُن ڈاکٹر صٲبس نِش؟ ڈاکٹر صٲبس یژھُن ناو ونُن، یہِ حظ یہِ أکِس شُگر پیشنٹس کِتھ کٔنۍ پزِ یہِ ہسا یہِ کِڈنی یہِ ہسا یہِ رٲچھ کرٕنۍ؟ جی، جی۔ أمِس کیٛاہ یہِ ہسا یہِ مطلب کیٛاہ احتیاط چھُ أمِس کرُن؟ BP کم، BP یہِ ہسا یہِ نارمل تھٲیِتھ، شُگر نارمل تھٲیِتھ، أمِس کِتھ کٔنۍ پزِ یہِ کِڈنی یہِ ہسا یہِ، أمِس کِتھ کٔنۍ پزِ أمِس رٲچھ کرٕنۍ؟ بیٚیہِ چھُس بہٕ یژھان ڈاکٹر صٲبس ونُن، KFT، LFT کۭتیٛاہ کٲلۍ کرِ یہِ شُگر بٮ۪مار، کۭتیٛاہ کٲلۍ چھُ أمِس ٹھیٖک جٲیز کرُن؟ جی۔ یعقوب صٲب، کیونکہ پروگرام چھُ وٕنکیٚس ٹرانسپلانٹس پٮ۪ٹھ اَسہِ چلان، تہٕ بہٕ کرٕ ہا کوٗشِش ٹرانسپلانٹ کٮ۪نٕے پیشنٹن ہٕنٛدۍ سوال، مگر کیونکہ یِمو ووٚن بریفلی اکھ سوال، ییٚمیُک جواب اَسہِ واریاہ لٹہِ دیُتمُت تہِ چھُ۔ أکِس شُگر پیشنٹس چھُ لامحالہ زِ سُہ کرِ پننِس شُگرس کنٹرول، چاہے سُہ دوا چھُ، چاہے سُہ انسولین سۭتۍ چھُ۔ اگر تٔمِس ایسوسیٹڈ ہائپر ٹینشن تہِ چھُ، بلڈ پریشر تہِ چھُ، بلڈ پریشرُک دوا تہِ چھُ تٔمِس لگاتار کھیوٚن، تہٕ یِم زٕ چیٖز چھِ تٔمِس کنٹرولس منٛز تھاوٕنۍ۔ یوٗت تٔمِس شُگر کنٹرولس منٛز روزِ، یوٗت تٔمِس بلڈ پریشر کنٹرولس منٛز روزِ، یِم گٔے زٕ چیٖز۔ ترٛیٚیِم چیٖز چھُ تٔمِس نوٗنُک مقدار اوور آل کمٕے تھاوُن۔ میٖٹٕچ کم، پروٹیٖنٕچ، بہٕ وَنہٕ نہٕ بنٛد چھُس کَرُن، پروٹیٖنٕچ مقدار تہِ گژھٮ۪س کم کَرٕنۍ۔ تہٕ ترٛیٚیِم چیٖز چھُ، اَن نیسسری دوا چھِس نہٕ پانہٕ کھیٚنۍ کینٛہہ۔ اوور the counter چھِ گژھان یِم، اینٹی بایوٹِک چھِ کھٮ۪وان، دَگہِ ہِنٛدۍ دوا چھِ کھٮ۪وان، تِم دوا چھِ بہتر ایوایڈ کَرٕنۍ۔ تہٕ أمِس پَنُن ڈاکٹر صٲب تہِ تھایہِ أمِس، أمِس زَن شُگر اِنِشَل سٹیجَس منٛز چھُ آسان، أمِس چھِ آسان ؤری پَتہٕ ؤری بلڈ ٹیسٹ کَرٕنۍ، أمِس چھِ آسان ؤری پَتہٕ ؤری پیشابَس ٹیسٹ کَرٕنۍ، أمِس چھِ آسان ؤری پَتہٕ ؤری أچھَن نظر دیٛاناوٕنۍ۔ یِم ترٛےٚ چیٖز چھِ ؤری پَتہٕ ؤری، مگر اَمہِ برونٛٹھ تہِ ما پیٚیہِ أمِس کَرُن، سُہ چھُ ڈِپٮ۪نٛڈ کَران أمۍ سٕنٛزِ کِلنِکَل کَنڈِشَن پٮ۪ٹھ۔ بِلکُل۔ یہِ چھُ یعقوب صٲبَس مۄختصرن جواب۔ جی بِلکُل۔ ڈاکٹر صٲب، تُہۍ ٲسوٕ اینٹی ریجیکشن میڈِکیشن مُتعلِق وَنان؟ آ، تہٕ أمِس پیشنٹس یُس زن تۄہہِ ووٚنوٕ، أکِس کِڈنی ترٛٲیِتھ ہیٚکہِ أمِس ہایپر ایکیوٗٹ، سۄ چھِ واریاہ کم، سۄ چھِنہٕ آز کل وٕچھان کِہیٖنۍ أسۍ۔ مگر ایکیوٗٹ ریجیکشن چھِ أسۍ وٕچھان۔ ایکیوٗٹ ریجیکشن مطلب گوٚو، أمِس پیشنٹس ییٚلہِ یہِ بۄکہٕ پھٔٹ لٲج، یہِ چیٚج، یہِ چلے ٹھیٖک پٲٹھۍ، أمِس یُس کریٹنیٖن زن ہاے چھُ آسان، یہِ اوس آسان 10، 12، اَمہِ برونٛٹھ ٲس أمِس ٹرانسپلانٹ برونٛٹھ آسان ڈایلِسس ہٕنٛز ضوٚرَتھ، مگر ییٚلہِ سکسیسفل ٹرانسپلانٹ گوٚو، کِڈنی ہسا چلے وۄنۍ ٹھیٖک پٲٹھۍ۔ اَمہِ پتہٕ ہیٚکہِ پرابلم أمِس گٔژھِتھ، وۄنۍ ہیٚکہِ جسمس منٛز تِتھۍ چیٖز گٔژھِتھ زِ یہِ کِڈنی چھِ دَپان، نسا بہٕ نہ روزٕ نہٕ اَتہِ شاید کینٛہہ۔ اَتھ چھِ آسان اِمیونولاجِکل وجہ۔ یِم اِمیونولاجِکل وجہ کم کرنہٕ خٲطرٕ چھِ أسۍ گۄڈٕنیتھٕے ٹرانسپلانٹ برونٛٹھ تہِ کینٛہہ ٹیسٹ کران تہٕ ٹرانسپلانٹ پتہٕ تہِ ہٮ۪کو أسۍ کینٛہہ ٹیسٹ کٔرِتھ۔ تہٕ بیٚیہِ چھِ تِتھۍ دوا دِوان، أکِس ٹرانسپلانٹ پیشنٹس چھِ لایف لانگ دوا آسان کھیٚنۍ، یہِ ہیٚکہِ نہٕ دوا ترٛٲیِتھ۔ تِہنٛز مقدار، تِہُنٛد ڈیوٗریشن ہیٚکہِ کم پہن گٔژھِتھ، مطلب اگر یہِ بَہہِ بَہہِ گٲنٛٹہِ اوس گژھان، تِہُنٛد ہیٚکہِ کم، مگر دوا چھِنہٕ أمِس زٕہٕنۍ ترٛاوُن، کیونکہ اگر أمۍ دوا ترٛٲے، تیٚلہِ چھِ ریجیکشن ہٕنٛدۍ چانس آسان زیادٕ۔ اَسہِ چھُ وٕچھمُت پننِس یتھ شعبس منٛز زِ ریجیکشن ہیٚکہِ گٔژھِتھ دوا کھٮ۪تھ تہِ، مگر اگر أمۍ دوا کم کٔرۍ یا دوا بنٛد کٔرۍ، أمِس گوٚو مشرف دواہس منٛز، تیٚلہِ چھِ ریجیکشنٕکۍ چانس آسان زیادٕ۔ تہٕ ریجیکشن کِتھ کٔنۍ چھُ اَسہِ فِکرِ تران زِ أمِس پیشنٹس حظ گٔے ریجیکشن؟ فار ایگزامپل، اِمیجیٹلی اگر یہِ پوسٹ آپریٹِو پیٖریڈس منٛز گژھِ، یا یہِ ہیٚکہِ گۄڈٕنِکٮ۪ن 3 رٮ۪تن، گۄڈٕنِکِس ؤرِیَس گٔژھِتھ، یا ریجیکشن ہیٚکہِ کُنہِ ٹایمہٕ تہِ پوسٹ ٹرانسپلانٹ گٔژھِتھ، مگر اَمیُک چانس چھُ آسان گۄڈٕنِکٮ۪ن 3 رٮ۪تن زیادٕ تہٕ گۄڈٕنِکِس ؤرِیَس زیادٕ۔ اَتھ دوران چھِ أسۍ أمِس پیشنٹس ریگولرلی دَپان، تُہۍ ہسا کٔرۍزیو KFT۔ تہٕ اگر KFT یَس منٛز ہیوٚر بۄن گوٚو، اَمہِ مطلب یہِ چھُ اَسہِ انڈِکیشن اکھ، أمِس ما چھَو ریجیکشن۔ أمِس پیشنٹس اگر اَتھ جایہِ، ییٚتٮ۪ن أمِس ٹرانسپلانٹ کوٚر، اَتٮ۪ن اگر دَگ ہِش کٔرٕن، یہِ چھُ اَسہِ اکھ انڈِکیٹر آسان، أمِس ما چھِ ریجیکشن گٔمٕژ۔ تَمہِ پتہٕ اگر اَسہِ شک چھُ گژھان، أمِس ہسا گٔے ریجیکشن، تَمہِ پتہٕ چھِ أسۍ فٔردر بلڈ ٹیسٹ کران تہٕ فٔردر چھِ أسۍ کران بیٚیہِ کینٛہہ ٹیسٹ، سپیشلایزڈ ٹیسٹ، تَمہِ سۭتۍ چھُ اَسہِ تران فِکرِ أمِس ما گٔے ریجیکشن۔ اگر یہِ ریجیکشن شروع گٔے دواہن پٮ۪ٹھ، اَمہِ پتہٕ چھِ أسۍ فٔردر أمِس کینٛہہ دوا دِوان۔ تِم چھِ یِوان رگہِ برنہٕ۔ اکثر چھِ تِم درٛگۍ دوا آسان، تِم چھِ یِوان رگہِ برنہٕ۔ اَمہِ یہِ دوا دِنہٕ پتہٕ ہسا ہیٚکہِ یہِ ریجیکشن کنٹرولس منٛز یِتھ۔ جی بِلکُل، ڈاکٹر صٲب، تۄہہِ سۭتۍ کرو فٔردر کتھ باتھ۔ پروگرامس منٛز جُڑے سٲنۍ نیکسٹ کالر، ؤلِو بوزو یِہُنٛد سوال کیٛاہ چھُ۔ ہیلو۔ ہیلو۔ پنُن ناو ؤنِو، بیٚیہِ کتہِ پٮ۪ٹھ چھِو؟ بہٕ چھُس سجاد حسین، بسپورہ۔ جی، استقبال چھُ تُہُنٛد پروگرامس۔ ؤنِو، کیٛاہ چھِ یژھان زانُن ڈاکٹر صٲبس نِش؟ ڈاکٹر صٲب اوس مےٚ وَنُن حظ، صورہ انسٹِٹیوٗٹس منٛز چھِ گژھان تمام قٕسمن ہٕنٛدۍ یِم ٹرانسپلانٹ، کِڈنی ٹرانسپلانٹ۔ أسۍ چھِ اکثر وٕچھان کہِ عام طور پر اَتھ سوشل میٖڈیاہَس پٮ۪ٹھ پیشنٹس ہسا چھُ ٹرانسپلانٹ کرُن and they need is the 40 lakhs, 30 lakhs rupees۔ اگر صورہ انسٹِٹیوٗٹس منٛز یہِ گژھان، یہِ سہوٗلیت چھِ اَسہِ، أسۍ کیٛازِ چھِ یِمن پیشنٹن ریفر کران نٮ۪بر، کٔشیٖرِ نٮ۪بر؟ یہِ اوس مےٚ ڈاکٹر صٲبَس نِش زانُن کہِ اگر صورہ انسٹِٹیوٗٹس منٛز چھِ گژھان ٹرانسپلانٹ، اکثر چھِ أسۍ وٕچھان کہِ پیشنٹ یِم ہسا چھِ 40 لَچھ ضوٚرَتھ، أمِس چھِ 45 لَچھ ضوٚرَتھ، أمِس ہسا چھُ کِڈنی ٹرانسپلانٹ کرُن۔ تہٕ مےٚ اوس یہِ ڈاکٹر صٲبَس نِش وٕچھُن، یِمن کیٛازِ چھِ ریفر کران نٮ۪بر، تہٕ أتھۍ مُتعلِق اوس مےٚ ڈاکٹر صٲبَس وٕچھُن۔ جی ڈاکٹر صٲب۔ شُکریہ سجاد صٲب۔ سجاد صٲبن ؤنۍ أکسٕے سوالس منٛز زٕ ترٛےٚ سوال۔ تہٕ اکھ سوال چھُ یِہُنٛد، پیشنٹ کیٛازِ چھُ یِوان ریفر کرنہٕ؟ ریفر چھُنہٕ گژھان پیشنٹ کٕہٕنۍ۔ جی۔ فار ایگزامپل، اگر اَسہِ ییٚتہِ کِڈنی ٹرانسپلانٹ چھُ گژھُن، ایکسیپٹ اکھ جُز وَنہٕ بہٕ، یُس زَن أسۍ ریفر چھِ کران، سُہ چھُ پٔرٹِکیوٗلر اکھ طبقہٕ۔ یُتھُے تہِ أسۍ کِڈنی ٹرانسپلانٹس مُتعلِق کتھ کرو، کِڈنی ٹرانسپلانٹ مطلب گوٚو أکِس سٕنٛز بۄکہٕ وۄٹھ ہسا چھِ تُلٕنۍ، یہِ چھِ بیٚیِس لاگٕنۍ۔ اکثر آز برونٛٹھ 15 ؤری، 20 ؤری اوس گژھان، اگر بلڈ گروپ گوٚژھ یِمن آسُن سیم۔ مطلب، أکِس نفرس اگر بلڈ گروپ B چھُ، أمِس ہیٚکہِ B وولُے یوت کِڈنی دِتھ، یا دِیَس O وولُے یوت کِڈنی۔ O چھُ آسان یونیورسل ڈونر، سُہ ہیٚکہِ کٲنٛسہِ تہِ خوٗن تہِ دِتھ، سُہ ہیٚکہِ پنٕنۍ بۄکوٹ تہِ یا باقٕے کانٛہہ جُز تہِ کٲنٛسہِ تہِ دِتھ۔ سو اگر کٲنٛسہِ فیملی منٛز، فیملی چھِ لِمِٹِڈ آسان، یُتھُے یِم أمِس ٹیسٹ چھِ کران، أمِس چھُ نَنان أمِس ہسا چھُ بلڈ گروپ B۔ اگر أمِس گرس منٛز تیُتھ کانٛہہ نفر آسہِ ییٚمِس B group آسہِ یا O، یہِ لگہِ أمِس۔ اگر أمِس تیُتھ آسہِ نہٕ کٕہٕنۍ، تیٚلہِ کیٛاہ کرِ یہِ نفر؟ تیٚلہِ چھُ اَنان یہِ بیٚیہِ کٲنٛسہِ رشتہٕ دارس۔ اگر تٔمِس یُتھُے بلڈ گروپ اوس، تیٚلہِ چھِ أسۍ کنسِڈر کران أمِس ہسا کرو ٹرانسپلانٹ۔ مگر مٔنٛزۍ چھُنہٕ آسان فیملی منٛز یہِ سیم بلڈ گروپ یا O blood group وول کِہیٖنۍ۔ اَتہِ چھُ آسان بدل بلڈ گروپ۔ آز کل ساینسن چھِ تیٖژ ترقی کٔرمٕژ زِ أسۍ ہٮ۪کو الدٕ بدل بلڈ گروپ وٲلِس تہِ ٹرانسپلانٹ کٔرِتھ۔ مگر سُہ چھُ تھوڑا مُختٔلِف آسان، ییٚمِس زن سیم بلڈ گروپ ٹرانسپلانٹ گژھِ۔ سُہ چھُ آسان مُختٔلِف اِن the sense زِ أمِس ہسا چھُ پٮ۪وان ٹرانسپلانٹ برونٛٹھ کینٛہہ تِتھۍ چیٖز کرٕنۍ أمِس پیشنٹس زِ یہِ ہسا گوٚژھ رٹُن مُختٔلِف بلڈ گروپ سٕنٛز کِڈنی گوٚژھ أمۍ سٕنٛدِس جسمس منٛز۔ نتہٕ ووٚنمو تۄہہِ گۄڈٕنیتھٕے، اگر مُختٔلِف بلڈ گروپ کرو أسۍ ٹرانسپلانٹ، أمِس گژھِ یکدم ریجیکشن۔ یتھ چھِ أسۍ دپان ہائپر ایکیوٹ ریجیکشن۔ مگر آز کل چھِ ساینسن تیٖژ ترقی کٔرمٕژ زِ أسۍ چھِ گۄڈٕنیتھ أمِس نفرس رٮ۪تس کھنٛڈس تیُتھ علاج یِوان کرنہٕ، تِتھۍ دوا یِوان دِنہٕ زِ أمِس چھُ یہِ خوٗن یُس زن أمِس ہُمِس خلاف چھُ آسان اینٹی باڈیز، تِم چھِ یِوان سارے کڑنہٕ۔ تہٕ امہِ پتہٕ چھُ أمِس یِوان یہِ وۄپر بۄکوٹ لاگنہٕ، یُس زن وۄپر بلڈ گروپ تہِ آسہِ۔ سٲنِس انسٹیٹیوٹس منٛز چھُنہٕ وُنہِ یہِ ٹرانسپلانٹ گژھان کینٛہہ۔ أسۍ چھِ کوٗشِش کران یہِ گوٚژھ دٔستی گژھُن۔ سو اکھ نفر اگر أسۍ ریفر کرون، ہتو منٛز آسہِ اکھ نفر ییٚمِس الدٕ بدل بلڈ گروپ آسہِ، تٔمِس آسہِ نہٕ پنُن بلڈ گروپ کینٛہہ۔ سو یہِ ہٮ۪کون أسۍ ریفر کٔرِتھ نٮ۪بر۔ باقٕے چھِنہٕ أسۍ کانٛہہ ریفر کران نٮ۪بر۔ وۄنۍ چھُ آسان سیکنڈ تھنگ چھُ، کیونکہ صورس منٛز ووٚنمو مےٚ تۄہہِ، Soura is the only center in J&K which was doing transplant till recent past. اوترٕ پٮ۪ٹھے کوٚر جیٚمہِ تہِ شروٗع، اوترٕ پٮ۪ٹھے کران وۄنۍ سرینگر سپر سپیشلٹی ہاسپٹلس منٛز۔ لوڈ چھُ اَسہِ تیوٗتاہ آسان زِ اَتھ چھُ آسان ویٹنگ لسٹ۔ ویٹنگ لسٹ گوٚو، اگر اَسہِ وٕنکیٚس کٲنٛسہِ ٹرانسپلانٹٕچ کاروٲیی شروٗع کٔر، أمِس پیشنٹس لگن کم از کم 3 رٮ۪تھ، یوٚتَن تام أمِس آپریشن گژھِ۔ وۄنۍ چھَنہٕ آسان کٲنٛسہِ تیٖژاہ رُکنس ٹایم کینٛہہ۔ تِم چھِ دپان، أسۍ حظ گژھو نٮ۪بر، تِم چھِ پانے گژھان نٮ۪بر۔ سو أسۍ چھِنہٕ پانہٕ کران ریفر کینٛہہ۔ یہِ اوس یِہُنٛد اکھ سوال۔ دوٚیِم سوال اوس یِمن، اگر یِمن پونٛسہٕ چھِ لگان، سِناریو گوٚو واریاہ چینج۔ صورس منٛز یُس ٹرانسپلانٹ اوس گژھان، یُس زن مےٚ ووٚنوُ تۄہہِ 1998 پٮ۪ٹھ اوس گژھان۔ اگر أسۍ وٕچھو، سٲرسٕے مُلکس منٛز اوس صورہ ہاسپٹلس منٛز ساروی کھۄتہٕ سستہٕ ٹرانسپلانٹ گژھان۔ تۄہہِ ٲسوٕ کینٛہہ دوا پٮ۪وان اَنٕنۍ، آپریشنُک چارج اوس نہٕ کِہیٖنۍ، ہاسپٹلُک چارج اوس نہٕ لگ بگ کِہیٖنۍ، واریاہ دوا ٲسۍ أتھی مِلان، مگر کینٛہہ دوا ٲسۍ أمِس پیشنٹس پٮ۪وان اَنٕنۍ۔ ینہٕ پٮ۪ٹھ یہِ گولڈن کارڈُک سسٹم گوٚو، گولڈن کارڈُک ینہٕ پٮ۪ٹھ سسٹم، أمِس چھُ سورُے فری مِلان، أمِس چھُنہٕ کُنہِ قٕسمُک کِہیٖنۍ اَنُن۔ سورُے چھُ کور أتھۍ گولڈن کارڈس منٛز گژھان۔ ایبسولوٗٹلی چھُنہٕ أمِس پٮ۪وان کِہیٖنۍ گژھُن۔ اکھتُے چھُس ٹرانسپلانٹ پتہٕ تہِ 3 رٮ۪تن، 6 رٮ۪تن، ؤریس أمِس دوا تہِ مِلان أتھی۔ امہِ برونٛٹھ اوس گورنمنٹ آف انڈیا چہِ کینٛہہ سکیٖمہٕ، بہٕ چھُسو گولڈن کارڈ برونٛٹھٕچ کتھ کران، أمِس ما لگہٕ ہن ٹرانسپلانٹ وقتہٕ کینٛہہ پونٛسہٕ؟ سوالٕے چھُنہٕ، یہِ پونٛسہٕ لگہِ ہا لچھ رۄپیہِ یا 1.5 لچھ رۄپیہِ علاوٕ، امہِ علاوٕ لگہِ ہا نہٕ یہِ کِہیٖنۍ۔ امہِ پتہٕ آسہٕ گورنمنٹ آف انڈیا چہِ تِتھ کینٛہہ سکیٖمہٕ آسہٕ، اَسہِ اوس یِمن یِوان نیٚبرٕ پٮ۪ٹھے پونٛسہٕ، تہٕ تتھ منٛز اوس یِمن کور گژھان سورُے۔ سو یہِ سوال، یہِ بہٕ وَنہٕ تہمتٕے لاگٕنۍ زِ کٲنٛسہِ ہسا چھِ 40 لچھ رۄپیہِ، نہ، یہِ چھُنہٕ ٹھیٖک کینٛہہ۔ آز چھُ صورہ ہاسپٹلس منٛز بالکل مُفت گژھان یہِ surgery under the golden card، یُس زن یہِ آیوشمان بھارتُک کارڈ چھُ، اتھ سکیٖم تل چھُ یِمن گژھان ٹوٹل مُفت۔ یہِ چھُ یِہنٛدِس سوالس جواب۔ جی ڈاکٹر صٲب، تۄہہِ سۭتۍ کرو فردر کتھ باتھ۔ پروگرامس منٛز جُڑے سٲنۍ نیکسٹ کالر، ؤلِو بوزو یِہُنٛد سوال کیٛاہ چھُ۔ ہیلو۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام، پنُن ناو ؤنِو، بیٚیہِ کتہِ پٮ۪ٹھ چھِو؟ علی محمد پنجل زورہ۔ جی، استقبال چھُ تُہُنٛد پروگرامس منٛز۔ ؤنِو، کیٛاہ چھُ یژھان زانُن ڈاکٹر صٲبس نِش؟ سٮ۪ٹھاہ شُکُر گُزار۔ کینٛہہ چیٖز ؤنۍ اَتہِ ڈاکٹر صٲبن، ییٚمہِ سۭتۍ أسۍ سٮ۪ٹھاہ مطمئن گٔے کہِ یُس زن اَسہِ اکھ ذہنس منٛز اوس سوال اکھ اُبران، اَمہِ خٲطرٕ چھِ أسۍ تُہُنٛد سٮ۪ٹھاہ شُکُر گُزار، یۄس زن ڈاکٹر صٲبن اَتہِ نَس پوٗژھ کٔڑ کہِ أسۍ ہسا چھِنہٕ پیشنٹ نٮ۪بر ریفر کران کینٛہہ۔ تہٕ أسۍ ہسا چھِ کوٗشِش کران ییٚتی، اَمہِ خٲطرٕ چھِ أسۍ سٮ۪ٹھاہ شُکُر گُزار تُہُنٛد حظ۔ نمبر 2، وۄنۍ یُس زن یہِ لۄکُٹ جوان چھُ، مثلاً ان میرِڈ وَنہٕ بہٕ کٲشِر پٲٹھۍ حظ، جوان۔ أمِس گٔے کِڈنی فیل۔ پتہٕ اگر أسۍ أمِس کِڈنی ترٛاوو حظ، تہٕ پتہٕ کِڈنی ترٛٲیِتھ چھا پتہٕ یہِ روزان بیٚیہِ فِٹ گژھان، تہٕ یہِ روزیا ٹھیٖک حظ، مُکمل فِٹ گژھیا یہِ؟ اَدٕ کیٛاہ۔ جی، یہِ حظ اوس تُہُنٛد سوال۔ مےٚ باسان علی محمد پنڈت سٕنٛدِس سوالس منٛز چھِ بیٚیہِ زٕ سوال۔ اکھ چھُ دپان یہِ اگر لۄکٹِس کٲنٛسہِ ٹرانسپلانٹ کرو، یہِ روزیا فِٹ؟ مےٚ ووٚنوٕ تۄہہِ گۄڈٕنیتھٕے، ییٚلہِ کٲنٛسہِ کِڈنی فیل گژھان، أمِس چھِ زٕے طریٖقہٕ، یا چھُ أمِس ڈایلِسس پٮ۪ٹھ روزُن، تَتھ پٮ۪ٹھ تہِ ہیٚکہِ یہِ ٹھیٖک روٗزِتھ۔ مگر تَتھ منٛز چھِ پرابلم، أمِس چھُ ہسپتال یا کُنہِ جایہِ ییٚتہِ ڈایلِسس گژھان چھِ آسان، أمِس چھُ پٮ۪وان ریگوٗلرلی تور گژھُن، ہفتس منٛز دۄیہِ یا ترٛیٚیہِ لٹہِ، ترٛوٚش چھُ دیُن۔ تَمہِ کھۄتہٕ بہتر چھُ کِڈنی ٹرانسپلانٹ۔ کِڈنی ٹرانسپلانٹ کٔرِتھ چھُ یہِ بٮ۪مار بالکل ٹھیٖک روزان۔ خٲلی چھُ أمِس أکسٕے چیٖزس آسان پرہیز کرُن زِ أمِس ہسا چھُ دوا ریگوٗلرلی کھیوٚن۔ بیٚیہِ انفیکشن ایٹسٹرا، یِمن سموک نِش پرہیز، تِمن چیٖزن چھُ پرہیز کرُن۔ بیٚیہِ چھُ أمِس ریگوٗلرلی پٮ۪وان فالو اپس یُن۔ یِم ترٛےٚ چیٖز چھِ أمِس پیشنٹس، یہِ چھُ بالکل ٹھیٖک۔ مگر علی محمد صٲبُن سوال اوس شاید یہِ پیشنٹ یُس زن لۄکٹِس أسۍ ٹرانسپلانٹ کرو، چاہے سُہ مرد چھُ یا زنان چھُ، یہِ چھا پتہٕ فِٹ خاندرس خٲطرٕ؟ شاید اوس یِہُنٛد مطلب یِہوے، یہِ چھا خاندرٕ خٲطرٕ فِٹ یہِ مرد یا یہِ زنان؟ ایبسلوٗٹلی۔ أسۍ یُتھُے ٹرانسپلانٹ کٲنٛسہِ چھِ کران، أمِس چھِ أسۍ دِوان مۄہلت 1 ؤری یا 2 ؤری مٲنۍتو۔ اگر أمِس 2 ؤرین تام یہِ کِڈنی بالکل ٹھیٖک روٗز، أمِس روٗدۍ بلڈ ٹیسٹ ٹھیٖک، أمِس چھِ أسۍ اجازت دِوان، اگر أمۍ اورے رِکویسٹ کوٚر یا یورٕ تہِ چھِ أسۍ دَپان، اگر حظ تۄہہِ خاندر چھُو کرُن، چاہے یہِ لڑکہٕ چھُ یا لڑکی چھِ، تُہۍ حظ ہیٚکِو بالکل اصل پٲٹھۍ خاندر کٔرِتھ۔ بچہِ بننٕچ صلٲحیت تہِ چھِ یِمن آسان ٹھیٖک، تہٕ کم پہن چھِ آسان، بہٕ دَپہٕ نہٕ نارمل اِنسان سٕنٛدۍ پٲٹھۍ ہیٚکہِ ٲسِتھ، کم پہن چھِ آسان، مگر بالکل ٹھیٖک چھِ آسان۔ مےٚ باسان یِہُنٛد سوالُک مطلب اوس یی زِ یِم ہٮ۪کہٕ نہٕ خاندر پتہٕ کٔرِتھ۔ ایبسلوٗٹلی، اگر 2 ؤرین تام أمِس بۄکہٕ وۄٹھ ٹھیٖک روٗز، کانٛہہ پرابلم گٔے نہٕ کینٛہہ، یہِ دوا ریگوٗلرلی چھِ کھٮ۪وان، أسۍ چھِ أمِس دَپان ژٕ حظ ہٮ۪کَکھ اصل پٲٹھۍ خاندر تہِ کٔرِتھ، تہٕ لیڈیٖز چھِ أسۍ یہِ تہِ وَنان زِ تۄہہِ ہیٚکِو انشاءاللہ بچہِ تہِ زٮ۪تھ۔ جی جی بالکل۔ تۄہہِ سۭتۍ کرو بیٚیہِ فردر کتھ باتھ۔ پروگرام ہُنٛد جُڑے سٲنۍ نیکسٹ کالر، ؤلِو بوزو یِہُنٛد سوال کیٛاہ چھُ۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ پنُن ناو ؤنِو، بیٚیہِ کتہِ پٮ۪ٹھ چھِو؟ بہٕ حظ چھُس جی آر فرام صورہ۔ جی، استقبال چھُ تُہُنٛد پروگرامس منٛز۔ ؤنِو، کیٛاہ چھُ یژھان زانُن ڈاکٹر صٲبس نِش؟ مےٚ چھِ اکھ زٕ گُزٲرِشات۔ گۄڈٕ چھُم کرُن ڈاکٹر صٲبن تِمن مُبارک، یِمن یۄس ییٚتہِ کِڈنی ٹرانسپلانٹ پلان چھُ چلان انسٹیٹیوٗٹس منٛز یہِ پروگرام، یِم چھِ بڑٕ اتھ منٛز بہتریٖن کٲم تہٕ بیٚیہِ چھُ انشاءاللہ کامیاب یِمن یہِ پروگرام حظ۔ جی جی۔ یِم چھِ بڑٕ بہتریٖن کٲم کران حظ۔ تہٕ وۄنۍ چھِم اکھ زٕ گُزٲرِشات کہِ عام لُکن چھِ، مطلب، یُس یہِ کِڈنی ٹرانسپلانٹ گژھان چھُ، پتہٕ امہِ پتہٕ چھِ دپان، ہے، یِمن ہسا چھُ لگان ساسہٕ بٔدِس رۄپیس دوا، یا یِمن ہسا چھُ یِہنٛز زندگی ہسا چھِ روزان یِہوٚے، مطلب، ڈِپینڈنٹ۔ تہٕ ڈاکٹر صٲب وَنہِ اَتھ مُتعلِق کہِ بالکل چھا پَتہٕ یِمَن پیشَنٹَس، مطلب، ییٚمہِ ساتہٕ کِڈنی ٹرانسپلانٹ گوٚو تہٕ یہِ چھا ہٮ۪کان پَتہٕ نارمل زندگی گُزٲرِتھ؟ تہٕ یہِ چھا پَزی کہِ یِمَن پٮ۪وان چھُ واریاہ کاسٹلی دوا حظ؟ تہٕ دوٚیِم چھِ گُزٲرِش چھَم کہِ یُس زَن، مطلب، کُنہِ ساتہٕ چھا ہٮ۪کان پاسِبِلٹی ہٮ۪کہِ کُنہِ پیشَنٹَس منٛز ہیٚکہِ دوٚیِم ٹرانسپلانٹ گٔژھِتھ حظ، تَمیُک چھا کینٛہہ آسان اگر کٲنٛسہِ اللہ تعالیٰ بَچٲیِن رِجیکشَن گژھِ؟ جی، ڈاکٹر صٲب۔ اوکے۔ رینا صٲبُن سوال چھُ زِ تَمیُک جواب دیُت اَسہِ گۄڈٕنیتھٕے۔ یِم پیشنٹ ہٮ۪کن بالکل نارمل لایف پنٕنۍ کٔرِتھ۔ دوٚیِم سوال اوس یِمن زِ اتھ ہسا چھِ ٹرانسپلانٹ پتہٕ۔ مےٚ ووٚن تۄہہِ، دوا کھیوٚن چھُ بڑٕ ضروٗری۔ یِتھِس پیشنٹس چھُ پٮ۪وان دوا لگاتار کھیوٚن۔ دواہس منٛز گژھِ نہٕ کُنہِ قٕسمٕچ کوتٲہی گژھٕنۍ۔ گۄڈٕنِکٮ۪ن 2 رٮ۪تن، 3 رٮ۪تن، 6 رٮ۪تن تہِ ؤرِیس دوہٕچ مقدار چھِ آسان تھوڑا زیادٕ پہن۔ ڈوز چھُ پٮ۪وان صُبحن تہِ کھیوٚن، شامن تہِ کھیوٚن۔ امہِ علاوٕ اگر أمِس بلڈ پریشر اوس، تمیُک دوا چھُس کھیوٚن، شُگر اوسُس، تمیُک دوا چھُس کھیوٚن۔ مگر ٹرانسپلانٹٕکۍ چھِ آسان مخصوٗص ترٛےٚ دوا اَسہِ۔ تِم دوا چھِ أمِس ضروٗری کھیٚنۍ۔ گۄڈٕنِکِس ؤرِیس منٛز چھُ یِہُنٛد قۭمتھ ٹھیٖک ٹھاک۔ بہٕ دَپہٕ، اگر ٹرانسپلانٹ گٔژھِتھ سکسیسفل ٹرانسپلانٹ روٗز، أکِس نفرس ہٮ۪کن رٮ۪تس 10,000 پٮ۪ٹھ 12,000 رۄپین دوا یِتھ۔ مگر یۄس یہِ گولڈن کارڈٕچ سکیٖم چھِ، اتھ منٛز چھُ یہِ کور گژھان تہٕ أمِس پیشنٹس چھُ مِلان دوا۔ پلس پتہٕ چھِ واریاہ ادارٕ تِتھۍ تہِ آسان، گورنمنٹ کہِ طرفہٕ یا نان گورنمنٹل آرگنایزیشن، تِم چھِ یِتھٮ۪ن پیشنٹن مدد کران، کیونکہ یِم چھِ آسان ڈِپینڈنٹ۔ تہٕ اکثر وُچھ اَسہِ زِ ٹرانسپلانٹ وقتہٕ چھِ سٲری رشتہٕ دار یِوان مدد کرنہِ۔ أمِس اگر ٹرانسپلانٹ وقتہٕ پونٛسہٕ لگہِ، یِم چھِ یِوان کرنہٕ۔ ؤری پتہٕ، 2 ؤری پتہٕ چھُ تھوڑا یِہُنٛد سپورٹ ہمان ہیوٗ۔ تہٕ تَمہِ یُتھُے سُہ سپورٹ ہمان چھُ، یِمن چھِ گژھان دِقتہٕ کینٛہہ۔ مگر اَمہِ ساتہٕ چھُ آسان یِمن 2 وٕہٕرۍ پتہٕ یا ؤری پتہٕ چھُ آسان دوہن ہُنٛد مقدار کم، قۭمتھ تہِ چھُ یِمن کم لگان۔ تہٕ اَمہِ خٲطرٕ چھُ یِمن اکثر و بیشتر کانٛہہ نتہٕ کانٛہہ آرگنایزیشن ہیلپ کرنہِ یِوان۔ تہٕ یہِ چھُ یِہنٛدِس سوالس جواب۔ تہٕ دوٚیِم سوال ونیو یِمو زِ دوٚیِم ٹرانسپلانٹ ہٮ۪کو کٔرِتھ۔ بِلکُل، دوٚیِم ٹرانسپلانٹ تہِ ہیٚکہِ گٔژھِتھ۔ اکثر چھِ آسان ایوریج لایف، اگر أسۍ ٹرانسپلانٹ کٲنٛسہِ کرو، کٲنٛسہِ دَرِ یہِ ٹرانسپلانٹ ؤری وادٕ، 15 ؤری، 20 ؤری تہِ روزِ یہِ ٹھیٖک۔ کٲنٛسہِ انفارچُنیٹلی گژھِ شاید 2 وٕہٕرۍ پتہٕ خراب۔ مگر ایوریج اگر أسۍ وٕچھو وٕنکیٚس، أسۍ چھِ اتھ سروایول ونان۔ اگر أسۍ وٕچھو سروایول، سروایول چھِ یِوان 5 ؤرین کۭتیاہ چھِ کران۔ اگر أسۍ 100 نفرن کوٚر ٹرانسپلانٹ، 5 وٕہٕرۍ کۭتیاہ آسن امہِ منٛز ٹھیٖک، کۭتیاہن آسہِ ٹرانسپلانٹ ٹھیٖک، اتھ چھِ أسۍ دپان 5 ایئر سروایول۔ آز کل چھِ یِوان 10 ایئر سروایول وٕچھنہٕ۔ اگر أسۍ 100 نفرن ٹرانسپلانٹ کوٚر، 10 ؤریو پتہٕ کۭتیاہن آسہِ یہِ بۄکہٕ وۄٹھ ٹھیٖک؟ تِمن ہیٚکہِ بدل کینٛہہ پرابلم گٔژھِتھ، مگر بۄکہٕ وۄٹھ کۭتیاہ آسہِ؟ وٕنکیٚس چھُ لگ بگ 90 ٹُو 95 فیٖصدی، 90 فیٖصدی تھٲیتو تُہۍ 10 وٕہٕرۍ پتہٕ آسان ٹھیٖک۔ تہٕ اگر أمِس پیشنٹس چاہے ٹرانسپلانٹ پتہٕ 2 وٕہٕرۍ پتہٕ گٔے یہِ بکوٹ خراب یا واریاہ ٹایم پتہٕ گٔے یہِ بکوٹ خراب، جی، جی۔ أمِس ٲس ایج بیٛاکھ ٹرانسپلانٹ خٲطرٕ تہِ، أمِس ہیٚکہِ ٹرانسپلانٹ اصل پٲٹھۍ گٔژھِتھ۔ جی، جی۔ صوورا انسٹیٹیوٹس منٛز کٔرۍ أسۍ ٹرانسپلانٹ۔ صوورا انسٹیٹیوٹس منٛز کٔرۍ اَسہِ لگ بگ وٕنیُک تام ژۄن نفرن سیکنڈ ٹرانسپلانٹ۔ جی۔ تہٕ مےٚ چھِ پننہِ یتھ بریف، یُس زن مےٚ نیفرالجی ڈپارٹمنٹس منٛز تِتھۍ پیشنٹ تہِ چھِ وٕچھمٕتۍ یِمن ترٛیٚیِم ٹرانسپلانٹ تہِ گوٚو۔ جی۔ ترٛیٚیِم تہِ۔ نیٚبرِمِس مُلکس منٛز چھُ مےٚ أکِس وٕچھمُت، أکِس نفرس آو ژوٗرِم ٹرانسپلانٹ تہِ کرنہٕ۔ سو سیکنڈ ٹرانسپلانٹ چھُ روٹیٖن، اتھ چھُنہٕ تیُتھ مسلہٕ کینٛہہ۔ جی بِلکُل ڈاکٹر صٲب، تۄہہِ سۭتۍ کرو فردر کتھ باتھ۔ پروگرامس منٛز جُڑے سٲنۍ نیکسٹ کالر، ؤلِو بوزو یِہُنٛد سوال کیٛاہ چھُ۔ ہیلو۔ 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 السلام علیکم۔ وعلیکم السلام، پنُن ناو ؤنِو، بیٚیہِ کَتہِ پٮ۪ٹھ چھِو؟ اقبال چھُ مےٚ ناو حظ، کُنزر ٹنٛگمرگ پٮ۪ٹھ حظ۔ جی، استقبال چھُ تُہُنٛد پروگرامس۔ ؤنِو، کیٛاہ چھُ یژھان زانُن ڈاکٹر صٲبس نِش؟ سوال یژھان کرُن۔ جی۔ 2010 منٛز حظ۔ آ، بڑٕ اللہ تعالیٰ ہس کُن شُکر کہِ چلان چھُ وُنیُک تامَتھ حظ ٹھیٖک حظ۔ جی۔ آ، مگر بہٕ چھُس ڈاکٹر صٲبس اکھ سوال یژھان حظ کرُن حظ کہِ کَمہِ وٲرۍ چھُ تھوڑا بہت اَسہِ گژھان اَپ ڈاوُن یہِ کرٛیٹِنِن زیادٕ مٔنٛزۍ، یوٗریا چھُ گژھان ووتمُت 60 تام، تہٕ اَمہِ خٲطرٕ کیٛاہ کَرو أسۍ حظ؟ جی، جی۔ بابر صٲب، یہِ چھا، کوتاہ کال چھُ ٹرانسپلانٹس گوٚمُت یِمن؟ 2010 منٛز کوٚر مےٚ۔ 2011۔ 2011، اوکے۔ جی۔ سو، یِتھ کٔنۍ بہٕ اوسو تۄہہِ وَنان، 10 یِیَر سٔروایوَل۔ 2011 پٮ۪ٹھ گوٚو آز 2022، گوٚو 11 یِیَرس ہسا چھُ أمِس ٹرانسپلانٹ روٗدمُت سکسیسفُل۔ جی، جی۔ تہٕ 11 یِیَرس پَتہٕ، ایز یِتھ کٔنۍ تۄہہِ مےٚ ووٚنوٕ، اَتھ بکوٹ چھِ آسان پَنٕنۍ اَکھ لایف۔ وارٕ وارٕ، وارٕ وارٕ، یُس أمِس پانَس دود اوس، أمِس پیشنٹس، یِہنٛدسٕے پیشنٹس نِمو أسۍ، أمِس آسہِ کانٛہہ وجہ روٗدمُت، ییٚمہِ سۭتۍ أمِس بکوٹ خراب آسہِ گٔمٕژ۔ ییٚلہِ أمِس نٔو بکوٹ لٲج، جی، جی۔ چانسز چھِ آسان سُہ دود ما کرِ اَتھ بکوَس تہِ اثر۔ جی۔ کانٛہہ دود چھُ وارٕ وارٕ، وارٕ وارٕ کران اثر۔ سو یِتھِس پیشنٹس اگر یوٗریا کرٛیٹِنِن کھسہِ، أمِس چھِ اَسہِ نظر آسان دِژمٕژ زِ أمِس ما آو پنُن دود یُس زن وۄتلِتھ آو یتھ بکوَچ منٛز۔ نمبر اکھ۔ نمبر زٕ، نوٚو کانٛہہ دود ما ووٚتھ یتھ بکوَچ، یِتھ کٔنۍ تۄہہِ مےٚ ووٚنوٕ ریجیکشن۔ اکھ قٕسم ریجیکشن یۄس اَسہِ ڈِسکس کٔر رایٹ ایٹ the start اوس ایکیوٗٹ ریجیکشن۔ بیٛاکھ ریجیکشن چھِ أسۍ دَپان کرٛانِک ریجیکشن۔ کرٛانِک ریجیکشن گوٚو مطلب زِ کیونکہ یہِ پیشنٹ چھُ پٮ۪وان لگاتار دوا کھیٚنۍ۔ جی۔ امہِ دوہُک اثر۔ واریاہ چیٖز چھِ اِمیونولاجِکلی تِتھۍ گژھان۔ جی، وارٕ وارٕ، وارٕ وارٕ چھِ أسۍ گژھان، تَتھ چھِ أسۍ دَپان پَتہٕ کرٛانِک ایلوگرٛافٹ نیفروپیتھی یا کرٛانِک ریجیکشن مٲنۍتو تُہۍ۔ تہٕ اَمہِ سۭتۍ چھِ 2 وٕہٕرۍ پَتہٕ، 12 وٕہٕرۍ پَتہٕ، 15 وٕہٕرۍ پَتہٕ یہِ بکوٹ وارٕ وارٕ، وارٕ وارٕ خراب یژھان گژھٕنۍ۔ تہٕ یِتھِس پیشنٹس یُس زَن تہِ دَپان چھِ یوٗریا چھُ ہاے، کرٛیٹِنِن چھُ، اگر أمِس ہاے اوس، اَسہِ چھِ أمِس زٕ ترٛےٚ چیٖز آسان وٕچھِنۍ، یُس زَن أمِس 10 ؤرِین منٛز بالکل پاے آسہِ لٔجمٕژ زِ اَسہِ چھِ پٮ۪وان أمِس دَوہَن ہٕنٛز لیول وٕچھِنۍ۔ تَتھ چھِ أسۍ دَپان ٹیک لیول، ٹیکرولیمس لیول یا بدل اگر یہِ سایکلوسپورِن آسہِ کھٮ۪وان، تِمن دَوہَن ہٕنٛز لیول چھِ اَسہِ پٮ۪وان وٕچھِنۍ۔ جی۔ سۄ لیول وٕچھِتھ اگر سۄ ہاے ٲس، لو ٲس، سۄ چھِ پٮ۪وان اَسہِ پٔرٹِکیوٗلر کُنہِ جایہِ تھاوٕنۍ۔ سۄ جاے، مطلب، سۄ دوا، سۄ لیول اگر ہاے ٲس یا کم ٲس، سُہ دوا چھِ أسۍ بڑاوان یا گھٹاوان۔ تہٕ باقٕے چیٖز چھِ پٮ۪وان کٔرِتھ۔ بہٕ کرٕ یِمن یِژٕے گُزٲرِش، کیونکہ یِم چھِ فالو اپ کران۔ تہٕ یِتھِس پیشنٹس چھُ اَسہِ نِش ریگولرلی OPD یَس منٛز یُن تہٕ أسۍ دِمو أمِس نظر، أمِس کیازِ کھوٚت یہِ یوٗریا۔ جی بِلکُل ڈاکٹر صٲب، تۄہہِ سۭتۍ کرو فردر کتھ باتھ۔ پروگرام منٛز جُڑے سٲنۍ نیکسٹ کالر، ؤلِو بوزو سوال کیٛاہ چھُ۔ ہیلو۔ ہیلو۔ ہیلو، نمسکار۔ جی نمسکار، اپنا نام بولیے اور کہاں سے؟ جموں سے بول رہا ہوں۔ جی، استقبال ہے آپ کا پروگرام میں۔ جو آرٹیفیشل کڈنی ہے۔ جی۔ جی، آپ سے گزارش کی جاتی ہے کہ اپنی ٹی وی سیٹ کی والیوم کم کیجیے۔ جی، جی۔ اوریجنل کڈنی کے بارے میں ڈاکٹر صاحب کیا کہیں گے؟ جی، اوریجنل کڈنی۔ اچھا، آرٹیفیشل کڈنی، ان کا مطلب جو ہم ٹرانسپلانٹ کی بات کر رہے ہیں، وہ ریئل کڈنی ہوتی ہے۔ جی۔ چاہے وہ آپ کڈنی کے بارے میں ڈاکٹر صاحب کیا جی، جی، ہم بتائیں گے آج، ہم بتائیں گے آپ کو۔ تو یہ جو بات کر رہے ہیں، یہ بات کر رہے ہیں آرٹیفیشل کڈنی۔ آرٹیفیشل کڈنی چھِنہٕ أسۍ لاگان کینٛہہ، أسۍ چھِ لاگان زندہ کڈنی چھِ أسۍ لاگان۔ ہم جو کڈنی کسی پیشنٹ کو دیتے ہیں، وہ زندہ کڈنی ہوتی ہے، چاہے وہ کیڈیور سے ہم نکالیں یا زندہ آدمی سے نکالیں، تو وہ آرٹیفیشل کڈنی نہیں ہوتی ہے۔ آرٹیفیشل کڈنی ہماری زبان میں ہوتا ہے، اگر کٲنٛسہِ ڈایلسس گژھِ، اگر کسی کو ڈائلسس ہو رہی ہو، تو جو ڈائلسس کا پروسیس ہے، اس میں ایک فلٹر لگتا ہے، اس کو ہم آرٹیفیشل کڈنی بولتے ہیں۔ جی۔ تو اگر ان کا یہی مطلب ہے کہ آرٹیفیشل کڈنی اور ریئل کڈنی میں کیا فرق ہے، ریئل کڈنی کو 10 کام کرنے ہوتے ہیں، let us سے اس کو 10 کام کرنے ہوتے ہیں، لیکن آرٹیفیشل کڈنی سے ہم چار ہی کام کر سکتے ہیں۔ جی، جی۔ Let us سے کہ آرٹیفیشل کڈنی یوریا اور کریٹنین نکالتی ہے، گندگی نکالتی ہے، ایسڈ نکالتی ہے جسم میں سے، جی۔ واٹر بیلنس مینٹین کرتی ہے، خون بڑھانے میں ایک جز لگتا ہے، وہ کڈنی سے نکلتا ہے، اور بھی چار پانچ چیزیں کڈنی کرتی ہے، گلوکوز بنانے میں ہیلپ کرتی ہے۔ لیکن یہ جو آرٹیفیشل کڈنی ہے، اس میں سے ہم ایک یا دو کام کر سکتے ہیں، یا تو خالی یوریا، کریٹنین یا جو ٹاکسنز جسم میں ہوتے ہیں، وہ نکال سکتے ہیں، یا جو پانی زیادہ ہوگا جسم میں، وہ نکال سکتے ہیں۔ جی۔ تو آرٹیفیشل کڈنی اور ریئل کڈنی میں اگر ریئل کڈنی 10 کام کرتی ہے، آرٹیفیشل کڈنی آپ کو دو یا تین کام کر کے دیتی ہے۔ جی، بالکل۔ اور آرٹیفیشل کڈنی کا مطلب ان کا ڈائلائزر ہے۔ آرٹیفیشل کڈنی کا مطلب نہیں ہے ٹرانسپلانٹیشن۔ جی، جو ہم ٹرانسپلانٹیشن میں کڈنی لگاتے ہیں، وہ ویسی ہی کڈنی ہوتی ہے جو ایک عام انسان کو اپنی کڈنی ہوتی ہے۔ تو وہ بالکل وہی کام کرتی ہے جیسے نارمل انسان کو کام کرنی چاہیے۔ جی بِلکُل ڈاکٹر صٲب، تۄہہِ نِش کَرو یہِ زاننٕچ کوٗشِش زِ اینٹی ریجیکشن میڈِکیشنَن ہٕنٛدۍ ٹایپس کیٛاہ چھِ؟ Okay, so anti rejection medication یُس زَن أسۍ گۄڈٕنیتھ ٲسۍ وَنان، گۄڈٕنیتھٕے چھُ آسان اگر کٲنٛسہِ ریجیکشن گٔے، أسۍ چھِ أمِس اکھ دوا دِوان، تَتھ چھِ دِوان سٹیرایڈس۔ سٹیرایڈس مطلب چھُ آسان، سٹیرایڈس چھِ تِتھۍ دوا، یُس زَن تۄہہِ کووِڈ کِس یَتھ وباہَس منٛز بوٗزوٕ تہِ، سٹیرایڈ چھِ واریاہ ضروٗری آسان۔ سو اینٹی ریجیکشنَس منٛز چھُ گۄڈٕنیُک دوا أسۍ دِوان سٹیرایڈس۔ جی، جی۔ سو یہِ چھِ یِوان انجیکشن دِنہٕ، 3 دۄہَن یا 5 دۄہَن یِوان دِنہٕ۔ جی، جی۔ تہٕ یہِ چھُ مدد کران اَتھ ریجیکشنَس پروسیسَس ہالٹ کرنٕچ۔ اگر أسۍ فیل گٔے ریجیکشن، سٹیرایڈو سۭتۍ گٔے نہٕ ریجیکشن، یا میتھائل پریڈنسلون چھُ اَتھ اکھ دوا یَتھ أسۍ سٹیرایڈ چھِ، مین سٹیرایڈ چھُ میتھائل پریڈنسلون۔ جی، جی۔ اگر کٲنٛسہِ میتھائل پریڈنسلون ہٮ۪کو نہٕ دِتھ، أمِس چھِ أسۍ ٲسہٕ کِنۍ تہِ دِوان سٹیرایڈ۔ سُہ چھُ بڑٕ کمن صوٗرتن منٛز یِوان دِنہٕ۔ جی، جی۔ تہٕ دوٚیِم اینٹی ریجیکشن تھیرپی چھِ أسۍ دَپان ATG، anti تھایموسایڈ گلوبلن۔ جی۔ اینٹی تھایموسایڈ گلوبلن مٲنۍ تو یہِ چھُ یِوان آرٹیفِشلی پروڈیوس کرنہٕ۔ أکِس اِنسان سٕنٛز گلوبلن مٲنۍ تو، یہِ چھُ یِوان ہارسس منٛز، اِکواین تَتھ چھِ أسۍ دَپان، یا چھُ یِوان مٔنٛزۍ بیٚیہِ کُنہِ اینِملس منٛز یِوان یہِ پروڈیوس کرنہٕ۔ تہٕ یہِ تہِ چھُ اکھ درٛوگ انجیکشن آسان۔ یہِ انجیکشن چھُ أکِس اِنسانس یِوان دِنہٕ 3، 5 یا 7 دۄہن تام۔ تہٕ یہِ تہِ چھُ کران تٔمِس نفرس ہیلپ ییٚمِس نہٕ سٹیرایڈ ہیلپ کرن کینٛہہ۔ کِہیٖنۍ۔ سو ATG چھُ اکھ قٕسمُک اینٹی ریجیکشن تھیرپی، بیٛاکھ قٕسمُک اینٹی ریجیکشن تھیرپی چھِ سٹیرایڈس۔ تہٕ امہِ علاوٕ، کیونکہ آز کل دوٚپمو تۄہہِ مےٚ ABO انکمپیٹیبل ٹرانسپلانٹ تہِ چھِ گژھان۔ تہٕ یِمن پیشنٹن چھِ أسۍ دِوان بیٚیہِ تہِ واریاہ قٕسمٕکۍ دوا، تِمن چھِ أسۍ دَپان رِٹُکسِمیب مٲنۍ تو۔ جی، جی۔ یِم چھِ تِتھۍ دوا آسان یِم زن کُنہِ امیونولاجِکل میکنزمس پٮ۪ٹھ چھِ یِتھ کٔنۍ کٲم کران زِ أمِس پیشنٹس ہسا چھِ ریجیکشن أسۍ کران پرزیوٗم زِ شاید آسہِ یہِ وجہ۔ جی۔ أمِس چھِ أسۍ دِوان یہِ امیونولاجِکل تھیرپی۔ امہِ علاوٕ اگر ABO انکمپیٹیبلس منٛز ریجیکشن گٔے، تٔمِس چھِ أسۍ مٔنٛزۍ دِوان اکھ special type of dialysis transplant پتہٕ۔ تتھ چھِ أسۍ دَپان پلازما فیرسس۔ جی، جی۔ سو اگر پلازما فیرسس تہِ پیٚیہِ دِنۍ یہِ۔ بیٚیہِ وَنہٕ بہٕ اَتٮ۪ن ریجیکشن، اگر أسۍ تُہۍ وَنان چھِو ایکیوٗٹ ریجیکشن، میڈِکلی چھِ أسۍ اَتھ آسان زٕ قٕسم۔ ییٚلہِ أسۍ بایوپسی کرو، اَسہِ چھُ تران فِکرِ أمِس آسان زٕ قٕسمہٕ ریجیکشن۔ اکھ چھِ آسان سیل میڈیٹڈ ریجیکشن، بیٛاکھ چھِ آسان anti body mediated. Cell mediated rejection اگر أسۍ، اَتھ چھِ أسۍ بایوپسی، یُتھُے بایوپسی تَل آسہِ فِکرِ أمِس ہسا چھِ cell mediated rejection. Cell mediated ریجیکشنس چھِ أسۍ دِوان سٹیرایڈسٕے۔ جی، جی۔ اگر سٹیرایڈس سۭتۍ فرق گٔے نہٕ، ATG دِمو۔ اگر یہِ اینٹی باڈی میڈیٹڈ ریجیکشن چھِ آسان، اَمہِ پتہٕ چھُ أمِس یِوان سپیشل ٹایپ آف ڈایلسس کرنہٕ، تَتھ چھِ أسۍ دَپان پلازما فیرسس۔ جی، أمِس چھِ یِوان یُس زَن مےٚ تِمن رِٹُکسِمیب ایٹسٹرا یِم دوا یِوان دِنہٕ۔ سو یِم چھِ کینٛہہ قٕسم اینٹی ریجیکشن تھیرپی۔ جی بِلکُل ڈاکٹر صٲب، تۄہہِ سۭتۍ کرو فردر کتھ باتھ۔ پروگرامس منٛز جُڑے سٲنۍ نیکسٹ کالر، ؤلِو بوزو یِہُنٛد سوال کیٛاہ چھُ۔ Hello, hello. وعلیکم السلام۔ السلام علیکم۔ وعلیکم السلام، پنُن ناو ؤنِو، بیٚیہِ کتہِ پٮ۪ٹھ چھِو؟ أسۍ حظ کۄلگامہِ پٮ۪ٹھ، مےٚ ڈاکٹر صٲبَس سۭتۍ کَتھ کَرٕنۍ۔ جی، پرٛژھِو پنُن سوال۔ أسۍ حظ کۄلگامہِ پٮ۪ٹھ روزان، مےٚ چھِ اَکھ کِڈنی کٔرمٕژ نٮ۪بر۔ جی، جی۔ تہٕ مےٚ حظ چھُ کھسان اَکھ یٔڈ پھۄکھ نا۔ مےٚ چھُ تِلہٕ پٔتۍ تہِ کوٚرمُت نٮ۪بر، بیٚیہِ چھِ مےٚ زنٛگن دگ، کمرس، یُتھُے بہٕ پکان چھَس، تیُتھُے چھِ مےٚ کمرس دگ کران، پین۔ جی۔ یہِ کِڈنی چھےٚ ژےٚ کٲنٛسہِ دِژمٕژ؟ یہِ کِڈنی چھےٚ تہٕ کٲنٛسہِ دِژمٕژ ژےٚ؟ نہ حظ، نہ حظ، یہِ چھِ مےٚ نٮ۪بر کٔرمٕژ، یہِ ٲس خراب گٔمٕژ، یہِ ٲس خراب، اوکے۔ اوکے، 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 ٹھیٖک چھُ، ٹھیٖک چھُ، ٹھیٖک چھُ۔ مےٚ حظ چھِ کمرس دگ، تَتھ تھایو مےٚ 3 رٮ۪تن ہردٕ کورُس نا۔ ٹھیٖک۔ تہٕ سُہ حظ کھیٚیے مےٚ، تھوڑا گٔیے مےٚ فرق، مگر مےٚ چھُ بیٚیہِ حظ باسان واریاہ کینٛہہ پھۄکھ یٔڈ، بیٚیہِ چھُ مےٚ دگ کمرس، مےٚ چھُنہٕ بنان قدم کرُن کینٛہہ۔ کِہیٖنۍ چھُنہٕ بیٚیہِ دِمہٕ ہا بہٕ ڈوٗن پھٔلۍ، مےٚ چھُنہٕ بنان ڈوٗن تہِ کینٛہہ، مےٚ چھُ کران پٔتۍ کِنۍ پین واریاہ کینٛہہ کمرس۔ بہٕ دِمو تۄہہِ جواب، کینٛہہ چھُنہٕ پرواے۔ اہن حظ، آ۔ أکیٛاہ یہِ چھُ پیشنٹ اکھ ییٚمۍ زَن کِڈنی کٔڑمٕژ چھےٚ، مگر أمۍ چھَنہٕ کٲنٛسہِ دِژمٕژ کینٛہہ، أمِس ٲس کِڈنی خراب۔ جی، یہِ چھِ اکھ ایگزامپل اَسہِ، اگر کٲنٛسہِ اکھ بۄکوٲٹ درٛاے تہِ، چاہے سۄ پانہٕ ٲس خراب گٔمٕژ یا کُنہِ وجہ سۭتۍ پیٚیہِ سۄ کَڑٕنۍ۔ جی، جی۔ زِ أکسٕے بۄکوَچ پٮ۪ٹھ چھِ یہِ لیڈی ٹھیٖک۔ وۄنۍ ٲسۍ أمِس بدل سوال زِ مےٚ ہسا چھِ کمرس دگ، مےٚ چھُ یٔڈ پھۄکھ۔ تَمیُک وجہ چھِ بدل، تَمیُک وجہ چھُنہٕ کِڈنی کڑنہٕ سۭتۍ کِہیٖنۍ۔ جی، جی۔ سو یہِ ٲس اکھ ایگزامپل اَسہِ، اگر أکِس نفرس اکھ بۄکوٲٹ کڑو کُنہِ وجہ سۭتۍ، چاہے تٔمۍ کٲنٛسہِ دِژ یا تٔمِس پانے پیٚیہِ کڑٕنۍ، یِتھِس نفرس ہسا چھُ بالکل ٹھیٖک روزان۔ یِہُنٛد سوال اوس زِ مےٚ ہسا چھِ کمرس دگ، تتھ ما آسہِ بدل کینٛہہ وجہ۔ جی، جی۔ تتھ ہیٚکہِ ڈسک ہُنٛد وجہ ٲسِتھ یا بدل، أمِس ما آسن أڈجہِ کمزور۔ تہٕ یِمن کرٕ بہٕ یِژٕے گُزٲرِش، یِم چھِ سٲنِس OPDس منٛز یِوٲنی، یِم یِن بیٚیہِ، أسۍ دِمو نظر، أمِس ما چھُ کینٛہہ تیُتھ مسلہٕ کمرس، ییٚمہِ سۭتۍ، کِڈنی چھَنہٕ اتھ وجہ کینٛہہ۔ جی بِلکُل۔ جی ڈاکٹر صٲب، تۄہہِ نِش کرو یہِ زاننٕچ کوٗشِش زِ کیٛاہ اینٹی ریجیکشن میڈِکیشنن ہٕنٛدۍ سایڈ اِفیکٹس چھا آسان، تہٕ اگر آسان چھِ، تِم کیٛاہ کیٛاہ چھِ؟ اوکے۔ سو یہِ سوال یُس زن تۄہہِ مےٚ گۄڈٕنیتھٕے ووٚنوُ، أکِس ٹرانسپلانٹ پیشنٹس چھُ پٮ۪وان ضروٗری دوا کھیٚنۍ۔ تہٕ یِمن دواہن ہُنٛد مُضِر اثر چھُ یُتُے یوت، یِم چھِ أمِس نفرس اِمیوٗنِٹی کران کم۔ ییٚلہِ أمِس اِمیوٗنِٹی کم گٔے، أمِس چھِ پرٛڈِسپوزِشن ٹُو اِنفیکشنز گژھان زیادٕ۔ جی، جی۔ تہٕ أمِس نفرس چھُ بڑٕ احتیاط پٮ۪وان کرُن اِنفیکشن نِش بچنہٕ نِش کُنہِ ٹایمس۔ مٲنۍتو ؤری کھنٛڈ چھُ زیادٕ احتیاط پٮ۪وان کرُن۔ ؤری پتہٕ ہیٚکہِ یہِ کم احتیاط، یہِ ہیٚکہِ پنٕنۍ کٲم اصل پٲٹھۍ کٔرِتھ۔ مگر اگر کُنہِ جایہِ گرٕد چھِ، اگر کٲنٛسہِ اِنفیکشن چھُ، کٲنٛسہِ چھُ زُکام، أمِس چھِ کوٗشِش کرٕنۍ زِ یہِ ہسا گوٚژھ امہِ نِش دوٗرٕے روزُن یا امہِ نِش گوٚژھ بچُن۔ سو ییٚلہِ أسۍ روٹیٖن دوا کھٮ۪نہٕ سۭتۍ اِنفیکشنٕچ پرٛڈِسپوزِشن زیادٕ چھِ گژھان، اِنفیکشنُک چانس زیادٕ چھُ گژھان۔ ییٚلہِ وۄنۍ سۄ اینٹی ریجیکشن میڈِکیشن دِمو، اینٹی ریجیکشن میڈِکیشنہٕ سۭتۍ چھُ زیادٕ چانس زِ أمِس ہسا گژھِ انفیکشن۔ جی، جی۔ اِمیٖڈیٹلی ہیٚکہِ أمِس، فار ایگزامپل، أسۍ چھِ دِوان یہِ سٹیرایڈ 3 دۄہن أمِس پیشنٹس۔ اگر أمِس بالکل ٹھیٖک روٗد، بہٕ چھُسو نارمل ٹرانسپلانٹ، 3 دۄہن دیُتُس IV steroid, 3 دۄہہِ پتہٕ کٔرِس ٲسہٕ کِنۍ سٹیرایڈ۔ جی، جی۔ اگر أمِس اینٹی ریجیکشن تھیرپی گوٚو، أمِس مِلے 5 دۄہن بیٚیہِ زیادٕ سٹیرایڈ، تہٕ أمِس چھِ چانس آسان زِ أمِس ہسا گژھِ انفیکشن بیٚیہِ۔ تہٕ اَمہِ خٲطرٕ یُس زَن تۄہہِ مےٚ ووٚنوُ، زٕ ترٛےٚ چیٖز چھِ۔ اگر أمِس انفیکشنٕکۍ چانس چھِ، أسۍ چھِ یورٕ کینٛہہ دِوان پروفیلیکٹِک دوا۔ پروفیلیکٹِک دوا گوٚو، أسۍ چھِ دِوان یِمن اکھ قٕسم دوا، تَتھ چھِ أسۍ دَپان سیپٹران۔ جی، جی۔ سیپٹران پھٔلۍ ہنا چھِ أسۍ یِمن دِوان، because سیپٹران چھُ یِمن بچاوان کُنہِ انفیکشن نِش، پیشاب کہِ انفیکشن نِش، چھاتہِ ہٕنٛدِ انفیکشن نِش۔ تہٕ یِتھۍ چیٖز چھِ أسۍ کران۔ دوٚیِم چھِ أسۍ یِمن لامحال وَنان، تُہۍ کٔرِو کوٗشِش، تُہۍ بٔچِو انفیکشن نِش۔ تہٕ سیکنڈ تھنگ چھِ، اگر یِمن انفیکشنُک کینٛہہ علامت باسے، یِم چھِ یکدم اَسہِ کُن رجوع کران تہٕ أسۍ چھِ یِمن ٹریٹمنٹ شروع کران۔ جی، جی۔ آ، چانسز چھِ اینٹی ریجیکشن پتہٕ انفیکشن گژھنٕکۍ زیادٕ، بنسبت تٔمِس نفرس ییٚمِس نہٕ ریجیکشن گژھِ کینٛہہ۔ جی۔ جی ڈاکٹر صاحب سے جاننے کی کوشش کریں گے کہ کڈنی ٹرانسپلانٹ کے بعد بیسٹ وے کیا ہے ہیلدی رہنے کا؟ تو ایک کڈنی ٹرانسپلانٹ کچھ ٹائم کے لیے، اکثر 3 مہینے کے لیے یا 6 مہینے کے لیے، اس کو بہت احتیاط کرنا پڑتا ہے۔ اس کو گھر میں ہی رہنا پڑتا ہے اور 6 مہینے کے بعد ہم اس کو کہتے ہیں کہ آپ اپنی نارمل زندگی شروع کرو۔ تو نارمل زندگی کا پہلے بھی میں نے بولا کہ اس کو باقی آدمیوں سے جن کا یہ سرجری نہ ہو، ان سے یہی، ان کو یہ رہنا کہ انفیکشن سے بچیں، دوائیاں برابر ٹائم پہ لیں۔ جی، جی۔ جو بھی دوائیاں ان کو ڈاکٹر صاحب لکھیں گے یا جو یہ ٹرانسپلانٹ کی دوائیاں لے رہے ہیں، یہ برابر ٹائم پہ لیں، یہ بہت ضروری ہے۔ اور اگر ان کو بلڈ پریشر ہے، اگر ان کو ڈائبٹیز ہے، ان کا ٹریٹمنٹ باضابطہ اچھے طریقے سے کریں اور وہ شوگر کی اور بلڈ پریشر کی لیول یہ اننیسری، اوبویسلی ٹرانسپلانٹ پیشنٹس اکثر، بیکاز یہ ٹرانسپلانٹ پیشنٹس ہمارے بچوں کی طرح پھر ہوتے ہیں، تو اکثر یہ دوسرے ڈاکٹر صاحب کے پاس نہیں جاتے ہیں۔ لیکن اگر ان کو جانا پڑے کبھی دوسرا، ان کو یہ ضروری کہنا ہے کہ ہمارا ٹرانسپلانٹ ہو گیا، ہم یہ دوا کھا رہے ہیں، اور ہم کو جب تک ہماری کنکرنس نہ ہو، ایک نیفرالوجسٹ کی کنکرنس نہ ہو، تب تک یہ دوسری دوا نہیں کھا سکتے، unless it is an emergency. جی، بالکل۔ تو ہیلدی رہنے کے لیے ان کو ہیلدی لائف سٹائل ضروری ہے، انفیکشن سے بچنا ضروری ہے، جو دوائیاں ان کو لکھی ہے وہ ٹائم پہ کھانی ہے۔ اگر ان کو انفیکشن کے کبھی بھی علامات لگے، فیور لگے، کچھ ٹیسٹ میں اوپر نیچے لگے، تو ایک دم سے ان کو ہماری طرف رجوع کرنا ہے۔ جی، بالکل۔ ڈاکٹر صٲب، تۄہہِ نِش کرو یہِ زاننٕچ کوٗشِش زِ کِڈنی ٹرانسپلانٹ پتہٕ أمِس اِنسانَس کم کم پرابلمز پزن ڈاکٹر صٲبَس رپورٹ کرٕنۍ؟ اکھ چھُ یِمن پٮ۪وان اَسہِ ریگولرلی چیک اپ خٲطرٕ یُن۔ نمبر اکھ چھُ، ایک ٹرانسپلانٹ کرنے کے بعد ہفتے میں ایک بار اس کو ضروری آنا پڑتا ہے ہم کو۔ تو وہ ہفتے میں ہر ہفتے آنا 2 مہینے کے لیے بہت ضروری ہے۔ جی، جی۔ 2 مہینے کے بعد ان کو 15 دن ہم بولتے ہیں، اور 3 مہینے کے بعد we can take, یا 6 مہینے کے بعد we can take the, 1 مہینے کے بعد ان کو ضروری ہمارے پاس آنا ہے۔ تو جب یہ مہینے کے بعد آئے، ان کو کچھ ٹیسٹ ضروری کرنے ہوتے ہیں۔ جی، جی۔ ایک CBC کرنا ہوتا ہے، جس سے ہم کو بلڈ ان کا پتہ چلتا ہے کہ کوئی انفیکشن تو نہیں ہے۔ اور دوسرا ان کو KFT کرنا پڑتا ہے۔ اس کے علاوہ شوگر، LFT et cetera یہ کرنے ہی کرنے پڑتے ہیں۔ اور دوسرا ہم دیکھتے ہیں کہ ان کی ڈرگ کی لیول بھی ہم چیک کرتے ہیں۔ جی۔ یہ ایک قسم کی، میں نے کہا ٹرانسپلانٹ میں تین دوائیاں بہت ضروری ہوتی ہیں۔ ایک ہوتا ہے سٹیرائڈ، بالکل کم ڈوز لیتے ہیں، 3 مہینے کے بعد یہ 10 ملی گرام یا 5 ملی گرام ہوتی ہے، تو وہ کوئی بڑا ڈوز نہیں ہے۔ اس کے لیے ہم کو کوئی جانچ نہیں کرتی ہے۔ جی، جی۔ دوسری دوا جو ان کو لینی پڑتی ہے وہ ٹیکرولیمس ہوتی ہے، ایک ٹائپ کی دوا ہے جس سے ریجیکشن بچتی ہے، جس سے یہ کڈنی ٹھیک رہتی ہے۔ تو ٹیکرولیمس یا سائیکلوسپورین اگر یہ لے رہے ہو تو ان کی لیول ہم کو چیک کرنی پڑتی ہے۔ تو وہ بلڈ میں ایک ٹیسٹ ہوتا ہے، تو ہم دیکھتے ہیں کہ میں آپ کو ایگزامپل دوں، اگر کوئی پیشنٹ 2 ملی گرام اور 2 ملی گرام صبح اور 2 ملی گرام شام کو لیتا ہے، تو ہم اس کو بولتے ہیں آپ یہ لیول کرا دو۔ لیول کرنے کے بعد ہم اس کو دوائی کم کر سکتے ہیں، لیکن لیول ان کی ضروری کرنی ہوتی ہے۔ ایک تیسری قسم کی دوا ہوتی ہے ان کو، جس کو ہم بولتے ہیں اینٹی میٹابولائٹ۔ اکثر وہ ہم دیتے ہیں مائیکوفینولیٹ موفیٹل، یا اس سے سستی ایک دوا ہوتی ہے ایزوتھایوپرین۔ تو اس دوا کے لیے لیول ہم نہیں کرتے ہیں، لیکن اس دوا کے لیے ہم کو خون کے سیلز دیکھنی ہوتی ہے کہ WBC count ان کا کتنا ہے۔ تو یہ تین چیزیں ان تین دواؤں کی وجہ سے ہم کو دیکھنی ہوتی ہے۔ تو سٹیرائڈز کے اپنے کچھ مضر اثرات ہوتے ہیں لانگ ٹرم، کیونکہ ایک پیشنٹ کو اگر ٹرانسپلانٹ ہو تو سالوں سال اس کو سٹیرائڈز کھانے پڑتے ہیں۔ اگر یہ فیمیل ہو یا اگر یہ میل بھی ہو تو ان کی ہڈیاں کمزور ہو سکتی ہیں، تو ان کو ہم کو ہڈیوں کے ٹیسٹ ایٹسٹرا بھی کرنے پڑتے ہیں۔ تو سٹیرائڈز کے جو سائیڈ افیکٹس ہیں، سٹیرائڈز کے جو مضر اثرات ہیں، وہ ہم کو دیکھنے پڑتے ہیں۔ ٹیکرولیمس کی لیول دیکھنی پڑتی ہے، اور جو اینٹی میٹابولائٹس ہے اس کے لیے ہم کو خون کا ٹیسٹ دیکھنا پڑتا ہے۔ جی ڈاکٹر صاحب، آپ سے جاننے کی کوشش کریں گے کہ کڈنی ٹرانسپلانٹ کے بعد کیا ویکسینیشن نقصان دہ ہو سکتی ہے؟ اچھا، تو کڈنی ٹرانسپلانٹ کے بعد اکثر کڈنی جس کو خراب ہو، اس کی ویکسینیشن اکثر ٹرانسپلانٹ سے پہلے ہی ختم ہوئی ہوتی ہے۔ ان کی، let us سے، ان کو ہیپاٹائٹس کی ویکسین کرنی ہے، تو وہ انہوں نے پہلے ہی کی ہوتی ہے، اکثر وہ پہلے ہی کی ہوتی ہے۔ لیکن ٹرانسپلانٹ کے بعد بھی اگر ان کو کوئی ویکسین کرنا ہو، let us سے کووڈ کا ویکسین، سو کووڈ کا ویکسین اگر ان کو کرنا ہو تو ان کو ریگولرلی اس ویکسین کرنے میں کوئی دقت نہیں ہے۔ لیکن ویکسین دو قسم کے ہوتے ہیں۔ ایک ہوتے ہیں لائیو ویکسینز، اور مطلب دو ہی قسم کے نہیں ہوتے ہیں، ویکسینز بہت ٹائپس کے ہوتے ہیں۔ لیکن ہم کو دیکھنا پڑتا ہے کہ اگر یہ لائیو ویکسین ہے، ہم ایک بچوں میں ویکسین کرتے ہیں ڈپتھیریا، DPT جیسے، وہ ویکسین ہم ٹرانسپلانٹ میں نہیں کر سکتے، کیونکہ لائیو ویکسین کرنے سے ان کو دقت ہو سکتی ہے۔ لیکن باقی جو بھی قسم ویکسین ہے، ان ایکٹیویٹڈ ویکسین ہے، جیسے کورونا کے اتنے قسم کے ویکسین ہیں، اگر یہ لائیو ویکسین ہے تو ٹرانسپلانٹ پیشنٹ کو یہ نہیں کرنا چاہیے۔ لیکن باقی جو بھی ویکسین ہے، باقی جو بھی ٹائپس آف ویکسینز ہیں، ٹرانسپلانٹ پیشنٹس وہ لے سکتا ہے۔ ہم ایگزامپل دیں گے آپ کو کووڈ ویکسین، ٹرانسپلانٹ 3 مہینے کمپلیٹ ہو گیا، 3 مہینے کے بعد وہ کووڈ ویکسین کر سکتا ہے۔ ہم ہیپاٹائٹس کا ویکسین لیں، ہیپاٹائٹس کا ویکسین وہ کر سکتے ہیں۔ سال میں ایک بار انفلوئنزا کا ویکسین کرنا ہوتا ہے، وہ بھی کر سکتا ہے وہ۔ 5 سال میں ایک بار نیوموکوکل ویکسین کرنا ہوتا ہے، تو ایک قسم کا نیوموکوکل ویکسین یہ بھی کر سکتے ہیں۔ خالی ان کو احتیاط کرنا ہے کہ ڈاکٹر صاحب سے پوچھنا ہے کہ یہ ویکسین ہم کریں کہ نہیں کریں، بس اتنا ہی۔ جی ڈاکٹر صٲب، تۄہہِ نِش کَرو کینٛہہ اَہَم روٗلٕز زاننٕچ کوٗشِش ویکسیٖن لگاونہٕ خٲطرٕ، یِتھ کٔنۍ أسۍ ہیپاٹایٹس بی یا کووِڈ ویکسیٖنٕچ کَتھ کَرو، یِمَن ہٕنٛدۍ کینٛہہ روٗلٕز کیٛاہ چھِ آسان؟ نہ، روٗلٕز چھِ تِمے، فار ایگزامپل، روٗلٕز چھِ تِمے۔ اگر أسۍ ٹرانسپلانٹ برونٛٹھ روٗلٕز وٕچھو ویکسِنیشنَس، أکِس پیشنٹس ییٚمِس کِڈنی خراب چھِ آسان، شاید چھِ تِم مُختٔلِف۔ جی جی۔ شاید چھِ تِم مُختٔلِف اِن the sense that اگر کٲنٛسہِ پیشنٹس تۄہہِ اگر ہیپاٹایٹس ویکسیٖن آسہِ کرُن، أسۍ چھِ ہیلتھ کِیر ؤرکر، تُہۍ چھِو نہٕ ہیلتھ کِیر ؤرکر کینٛہہ۔ اَسہِ چھِ پرابلم، اَسہِ ما لارِ ہیپاٹایٹس۔ جی جی۔ پیشنٹ سُنٛد ہیپاٹایٹس ما لارِ، تۄہہِ چھُو نہٕ سُہ چانس کینٛہہ۔ سو اَسہِ چھُ ہیپاٹایٹس ویکسیٖن کرُن۔ بہٕ چھُس اکھ نارمل نفر، مےٚ چھُ ہیپاٹایٹسُک ڈوز، ترٛےٚ ڈوز کرٕنۍ۔ اکھ انجیکشن چھُ مےٚ کرُن آز، اکھ چھُم رٮ۪تہٕ پتہٕ کرُن، اکھ چھُ 6 رٮ۪تۍ پتہٕ کرُن۔ مگر ییٚمِس یہِ کِڈنی خراب چھِ آسان، أمِس چھُ شیڈوٗل آسان بدل۔ أمِس چھُنہٕ آسان یِم ترٛے ڈوز کرٕنۍ کینٛہہ، أمِس ما پٮ۪ن ژور ڈوز کرٕنۍ۔ اگر مےٚ اکھ انجیکشن کوٚر، رٮ۪تہٕ پتہٕ کوٚرُم بیٛاکھ، 6 رٮ۪تۍ کوٚرُم بیٛاکھ، گوٚو مےٚ کٔرۍ ترٛے انجیکشن۔ أمِس چھُ أکِس ٹٔرنہِ منٛز زٕ انجیکشن کرٕنۍ۔ جی جی۔ أکِس نرِ چھُس اکھ انجیکشن کرُن، بیٚیِس نرِ چھُس یِہوے بیٛاکھ انجیکشن کرُن۔ رٮ۪تہٕ پتہٕ چھُس بیٛاکھ کرُن، 2 رٮ۪تۍ چھُس بیٛاکھ کرُن، 6 رٮ۪تۍ چھُس۔ سو شیڈوٗل گژھِ چینج أکِس پیشنٹس ییٚمِس کِڈنی خراب آسن۔ مگر ییٚمِس ٹرانسپلانٹ کٔرِتھ کِڈنی بالکل ٹھیٖک آسن، تٔمِس روزِ سُے شیڈوٗل یُس زن أکِس عام نفرس شیڈوٗل چھُ آسان۔ جی بالکل۔ جی ڈاکٹر صٲب، تۄہہِ نِش کرو یہِ زاننٕچ کوٗشِش زِ کِڈنی ٹرانسپلانٹ پتہٕ ہیٚکیٛاہ یہِ اِنسان اَکہِ مُلکہٕ پٮ۪ٹھ بیٚیِس مُلکَس تام سفر کٔرِتھ؟ نہ، تَتھ منٛز چھُنہٕ کانٛہہ، مطلب، تَتھ منٛز چھُنہٕ حرجے کانٛہہ۔ جی جی۔ کیونکہ یہِ چھُ بالکل ٹھیٖک آسان۔ أمِس چھِ خٲلی آسان چیٖز تھاوٕنۍ، دوا پنٕنۍ سۭتۍ۔ أکِس مُلکس منٛز یِم زن دوا ایویلیبل چھِ آسان، شاید ما آسن نہٕ تَمی ناوٕکۍ بیٚیِس مُلکس منٛز دوا available. For example, let us سے حج پِلگرمیج گژھُن چھُ أمِس۔ أمِس چھُ گژھُن حج پِلگرمیج، یہِ رٮ۪تس آسان۔ أمِس چھُ یہِ رٮ۪تٕچ سپلاے ضروٗری نِنۍ۔ أمِس چھُنہٕ یہِ سونٛچُن زِ تتہِ ہسا مِلہِ مےٚ یہِ دوا، نہ۔ أمِس نفرس چھُ یہِ دوا ہن تھاوٕنۍ سۭتۍ۔ باقٕے پرکاشن یِم زن أمِس گرِ چھِ، تِم چھِ ڈیوٗرنگ ٹرٛیوٕل تہِ، تِم چھِ تتھ مُلکس منٛز تہِ۔ جی۔ آ، اگر أمِس زیادٕ ٹایمس کُنہِ جایہِ، کُنہِ مُلکس منٛز چھُ روزُن، تہٕ أمِس چھُ وٕچھُن اَمی دوہُک، یُس زن یہِ جنرِک دوا چھُ آسان سیم۔ اگر أسۍ اکھ دوا وٕچھو، پیراسٹمال نیٖتو تُہۍ، جی، جی۔ اتھ چھِ ہتہٕ بٔدی قٕسم۔ تہٕ یِتھے کٔنۍ چھُ أمِس وٕچھُن اتھ مُلکس منٛز ییٚمہِ دوہُک بنیا مےٚ یہِ۔ فار ایگزامپل، بہٕ دِمو تۄہہِ امریکہ اگر تُہۍ گٔژھِو، امریکہس منٛز چھُ یِہوے دوا یُس زن ییٚتہِ 10 رۄپین چھُ مِلان، جی، جی۔ یہِ ہیٚکہِ تتہِ 1000 رۄپیس مِلِتھ۔ تہٕ بیٚیہِ مِلہِ، بیٚیہِ شاید آسہِ نہٕ یُس زن اَسہِ ییٚتیُک دوا، کینٛہہ دوا چھِنہٕ تتہِ آسان ایویلیبل کینٛہہ۔ جی۔ سو یِتھٮ۪ن مُلکن منٛز گژھنہٕ برونٛٹھ چھُ أمِس نفرس وٕچھُن، مےٚ چھا سپلاے برابر؟ جی۔ اگر تتہِ پیٚیہِ مےٚ اَنُن، یہِ چھا تتہِ ایویلیبل؟ یِمے زٕ چیٖز چھِ، باقٕے چھُنہٕ یِمن کانٛہہ خاص یہِ نہٕ کینٛہہ۔ جی، باقٕے بِلکُل۔ جہازس منٛز یِم پرکاشن یِتھ کٔنۍ چھِ نِنۍ، تِم چھِ یِمن ادروایز تہِ نِنۍ۔ جی، جی، بِلکُل ڈاکٹر صٲب، تۄہہِ نِش کرو یہِ زاننٕچ کوٗشِش زِ کِڈنی ٹرانسپلانٹ۔ بیٚیہِ دِمہٕ بہٕ اتھ منٛز بیٛاکھ جواب۔ کُنہِ مُلکس منٛز چھُ آسان کینٛہہ دٲدۍ اینڈمِک۔ مطلب، اگر تُہۍ کُنہِ مُلکس منٛز گٔژھِو، تِم چھِنہٕ ییٚتہِ کینٛہہ۔ أسۍ گژھان چھِ سعودیس منٛز۔ جی، جی۔ سعودیس منٛز حجس دوران چھُ آسان، مٲنۍتو، اکھ دود چھُ میننگوکاکسیمیا۔ سو تِمن، تَمہِ سۭتۍ چھُ گژھان میننجایٹس۔ جی۔ تَمہِ مۄکھٕ چھُ پٮ۪وان یِمن پیشنٹن، اگر یِمن تور چھُ گژھُن، یِمن پیشنٹن چھُ تَمہِ خٲطرٕ پٮ۪وان کرُن یہِ میننجایٹس ویکسیٖن۔ جی۔ سو یِمن ٹرانسپلانٹ پیشنٹن تہِ پٮ۪ن تِم ویکسیٖن کرٕنۍ۔ جی۔ یا اوترٕ زن اوس کووِڈُک وبا، یوٗتاہ وبا اوس، جی۔ تَمہِ خٲطرٕ ٲسۍ یِمن کووِڈٕکۍ ویکسیٖن ضروٗری کرٕنۍ۔ سو کُنہِ مُلکس منٛز کینٛہہ دٲدۍ چھِ آسان تِتھۍ، ییٚمہِ خٲطرٕ تَمہِ پٔرٹِکیوٗلر دادیُک ویکسیٖن اگر ایویلیبل آسہِ یا ٲسہٕ کِنۍ دوا آسہِ کھیوٚن، جی، جی۔ تِم دوا چھِ یِمن پیشنٹن پٮ۪وان کھیٚنۍ۔ جی، یُتُے یوت چھُ یِمن ایکسٹرا پرکاشن تہٕ باقٕے چھُ سیم سسٹم۔ جی بِلکُل۔ ڈاکٹر صٲب، تۄہہِ نِش کرو زاننٕچ کوٗشِش زِ کِڈنی ٹرانسپلانٹ پتہٕ نِو آنسیٹ ڈایبِٹیٖز کیٛاہ گوٚو؟ اوکے، نِو آنسیٹ ڈایبِٹیٖز مطلب چھُ یُتھُے تہِ أسۍ ٹرانسپلانٹ کران چھِ، یہِ ٹرانسپلانٹ، أمِس کِڈنی آسہِ خراب شاید پننی شُگر کہِ وجہ سۭتۍ، أمِس روزِ یہِ شُگر برقرار، أمِس وَنو نہٕ أسۍ نِو آنسیٹ ڈایبِٹیٖز کینٛہہ۔ نِو آنسیٹ مطلب گوٚو ٹرانسپلانٹ نسا، کِڈنی نسا ٲس نہٕ خراب شُگرٕ سۭتۍ کینٛہہ، یہِ ٲس بیٚیہِ کُنہِ وجہ سۭتۍ خراب۔ تہٕ اَمہِ پتہٕ یُتھُے أمِس ٹرانسپلانٹ کوٚر، أمِس ہسا گوٚو شُگر۔ تہٕ شُگر چھُ اکثر، یہِ زن تۄہہِ مےٚ دوٚپمو، سٹیرایڈ چھُ اکھ عام دوا یُس أسۍ أمِس پیشنٹس دِوان چھِ۔ جی۔ سٹیرایڈس چھِ پرِڈِسپوزِشن زِ امہِ سۭتۍ ہسا کھسہِ شُگر۔ سٹیرایڈ سۭتۍ چھُ شُگر کھسان۔ ایسپیشلی یُتھُے أسۍ گۄڈٕنِکٮ۪ن 3 دۄہن یا 5 دۄہن چھِ دِوان IV سٹیرایڈس۔ جی، جی۔ اَمیو IV سٹیرایڈس چھُ چانس آسان زِ أمِس ہسا گژھِ۔ کٲنٛسہِ پیشنٹس چھُ آسان گۄڈٕنیتھٕے چانس زِ أمِس ہسا گوٚو شُگر۔ جی، یُتھُے أسۍ أمِس سٹیرایڈ دِوان چھِ، أمِس چھُ وۄتلان یہِ شُگر امہِ پتے۔ تہٕ أمِس چھُ آسان بیسِکلی شُگر پنُن۔ سو أکِس پیشنٹس اگر شُگرٕچ پرِڈِسپوزِشن ٲس، أمِس دِتۍ اَسہِ سٹیرایڈ، أمِس درٛاو شُگر، أمِس وَنو نہٕ أسۍ نِو آنسیٹ ڈایبِٹیٖز کینٛہہ۔ اکثر چھِ أسۍ، اَتھ چھُ مُختٔلِف اِدارٕ وَنان زِ 2 رٮ۪تن یا 3 رٮ۪تن ٹرانسپلانٹ کٔرِتھ اگر کٲنٛسہِ شُگر گوٚو یا برقرار روٗدُس، تٔمِس وَنو أسۍ نِو آنسیٹ ڈایبِٹیٖز۔ تہٕ أمِس پیشنٹس چھُ پٮ۪وان ٹرانسپلانٹ ورٲے أسۍ کوٗشِش کران زِ أمِس کرو سٹیرایڈسٕکۍ ڈوز واریاہ کم، یُتھ نہٕ أمِس شُگر زیادٕ گژھِ کینٛہہ۔ تہٕ دوٚیِم چیٖز کرو أسۍ، أمِس ہسا کرو أسۍ شُگرس علاج۔ اکثر چھُ نِو آنسیٹ ڈایبِٹیٖز یا پوسٹ ٹرانسپلانٹ ڈایبِٹیٖز مِلایٹس منٛز انسُلِنٕچ ضروٗرت پٮ۪وان۔ کُنہِ ٹایمس چھِ انسُلِنٕچ ضروٗرت پٮ۪وان۔ تَمہِ پتہٕ یُتھُے یِم سٹیبل چھِ گژھان، تَمہِ پتہٕ چھِ أسۍ ترٛاوان یِمن ٲسہٕ کِنی دوا۔ جی بِلکُل۔ ڈاکٹر صٲب، تۄہہِ نِش کرو یہِ زاننٕچ کوٗشِش زِ کِڈنی ٹرانسپلانٹ پتہٕ کیٛاہ چانسز چھِ آسان نِو آنسیٹ ڈایبِٹیٖز گژھنٕکۍ؟ یہِ زن اَسہِ پنٕنۍ تحقیٖق تہِ چھِ کٔرمٕژ زِ ورلڈ اوور چھِ وٕچھنہٕ آمُت زِ 20 فیٖصدین ہسا ہیٚکہِ گٔژھِتھ شُگر ٹرانسپلانٹ پتہٕ۔ اَسہِ تہِ کٔر پنٕنۍ یتھ سورا انسٹیٹیوٹس منٛز تحقیٖق تہٕ اَسہِ وُچھ 15 فیٖصدی تام چھِ تِتھۍ پیشنٹ ٹرانسپلانٹٕکۍ وٲلۍ یِمن زن ٹرانسپلانٹ پتہٕ ڈایبِٹیٖز ہیٚکہِ گٔژھِتھ، یا زن نِو آنسیٹ ڈایبِٹیٖز۔ 10 ٹُو 15% پیشنٹن چھُ ہٮ۪کان یہِ نِو آنسیٹ ڈایبِٹیٖز گٔژھِتھ۔ جی ڈاکٹر صٲب، کِڈنی ٹرانسپلانٹ پتہٕ اگر أمِس انسانس ڈایبِٹیٖز گژھِ، تۄہہِ نِش کرو یہِ زاننٕچ کوٗشِش زِ یہِ کِتھ کٔنۍ ہیٚکہِ پنُن بلڈ شُگر لیول کنٹرول کٔرِتھ؟ یِتھ کٔنۍ اکھ عام نفر ڈایبِٹِک وول چھُ کران کنٹرول، أمِس چھِ دوا کھیٚنۍ، أمِس چھُ پرہیز کرُن۔ مینجمنٹ چھِ سیم، یُس زن أکِس شُگر پیشنٹس ٹرانسپلانٹ ورٲے چھِ، تِژھٕے مینجمنٹ چھِ أمِس پیشنٹس تہِ۔ جی، جی۔ وۄنۍ زن یِتھ کٔنۍ تۄہہِ مےٚ دوٚپمو، اگر یہِ سٹیرایڈ کھٮ۪وان چھُ، مٲنۍ تو یہِ چھُ 10 ملی گرام کھٮ۪وان سٹیرایڈ، سُہ چھُ أمِس ضروٗری کھیوٚن، سُہ ہٮ۪کو نہٕ أسۍ شاید رُکٲیِتھ کینٛہہ۔ أسۍ چھِ کوٗشِش کران زِ أمِس دِمو أسۍ تِتھۍ دوا، ییٚمہِ سۭتۍ أمِس ییٚمیُک ڈوز واریاہ کم گژھِ۔ یہِ چھِ أسۍ اکھ چیٖز کران۔ جی۔ دوٚیِم چیٖز ووٚنمو مےٚ تۄہہِ، یِتھ کٔنۍ اکھ عام ڈایبِٹِک پنٕنۍ ڈایبِٹیٖز کنٹرول چھُ کران، تِتھے کٔنۍ چھُ أمِس پیشنٹس تہِ ڈایبِٹیٖز کنٹرول کرُن۔ جی۔ پرہیز، دوا ہن یۄس ڈاکٹر صٲبن لیٚچھ، ٲسہٕ کِنۍ یا انسُلِن، سُہ چھُ أمِس ضروٗری کرُن۔ وزن چھُ کنٹرول کرُن۔ جی۔ لایف سٹایل ماڈِفِکیشن چھِ کرٕنۍ۔ سٹریس چھُ کم پہن نیُن۔ مگر پنٕنۍ دوا یِم زن أمِس ٹرانسپلانٹٕکۍ دوا چھِ، تِم چھِ برقرار تھاوٕنۍ۔ جی بِلکُل۔ ڈاکٹر صٲب، تۄہہِ نِش کرو یہِ زاننٕچ کوٗشِش زِ کِڈنی ٹرانسپلانٹ پتہٕ أمِس اِنسانس منٛز کۭتیاہ چانسز چھِ آسان ہارٹ ڈِزیٖز گژھنٕکۍ؟ ٹرانسپلانٹ سۭتۍ چھِنہٕ پٔر سے ہارٹ ڈِزیٖز گژھان کینٛہہ۔ اگر کٲنٛسہِ ٹرانسپلانٹ کوٚر، امہِ سۭتۍ گژھِ نہٕ ہارٹ ڈِزیٖز کینٛہہ۔ جی۔ مگر let us سے that أکِس 50 وُہرِس، 55 وُہرِس، 60 وُہرِس نفرس کوٚر اَسہِ کِڈنی ٹرانسپلانٹ۔ یا ٹرانسپلانٹ کوٚرُس نہٕ کینٛہہ۔ یِتھِس نفرس چھُ آسان chances of kidney diseases otherwise also. So transplant کٔرِتھ چھِ ہارٹ ڈِزیٖزز تِتھے کٔنۍ یِتھ کٔنۍ أکِس نارمل نفرس گژھان۔ جی۔ البتہ اگر ٹرانسپلانٹ کرو نہٕ کینٛہہ، اگر پیشنٹ کانٛہہ کِڈنی خراب پتہٕ ڈایلسس پٮ۪ٹھ روزِ، تٔمِس چھِ ہارٹ ڈِزیٖزز زیادٕ گژھان۔ جی، جی۔ بنسبتہِ تٔمِس ییٚمِس أسۍ ٹرانسپلانٹ کرو۔ ٹرانسپلانٹُک اکھ فٲیدٕ چھُ زِ واریاہ تِتھۍ چیٖز یِم زن أکِس پیشنٹس ڈایلسس پتہٕ گژھن، چاہے تِم ہارٹ ڈِزیٖزز چھِ، چاہے تِم سٹروکس چھِ، جی۔ کٲنٛسہِ گژھِ لٔکوٕ گژھٮ۪س کٲنٛسہِ۔ تِم چیٖز چھِنہٕ ٹرانسپلانٹ پتہٕ اکثر گژھان کینٛہہ۔ سو ٹرانسپلانٹ پتہٕ چھُ تیُتھُے چانس أمِس نفرس کِڈنی ڈِزیٖز گژھان یُتھ أکِس عام نفرس چھُ۔ زیادٕ چھُنہٕ کینٛہہ۔ جی، جی۔ جی ڈاکٹر صٲب، تۄہہِ نِش کرو یہِ زاننٕچ کوٗشِش زِ کِڈنی ٹرانسپلانٹ پتہٕ کیازِ پزِ أمِس انسانس سموکنگ نِش پرہیز کرُن؟ سموکنگ نِش ادروایز تہِ پرہیز کرُن۔ سُہ چھُنہٕ ٹرانسپلانٹ وٲلِس کینٛہہ، سُہ چھُ ادروایز تہِ یہِ۔ اکثر چھِ أسۍ وٕچھان یِتھۍ پیشنٹ چھِ آسان تیٖتیٛاہ پتہٕ پننہِ زندگی سۭتۍ ییٖتیٛاہ گٔمٕتۍ، کیونکہ یِمن چھِ پٮ۪وان دوا کرٕنۍ، یِمن چھِ پٮ۪وان ڈایلسس کرٕنۍ، یِمن چھِ سموکنگ آسان ترٛٲومٕژ۔ میکسِمم، مطلب، بہٕ وَنو تۄہہِ، یِم تہِ مےٚ ٹرانسپلانٹ پیشنٹ وٕچھ، تِم چھِنہٕ اکثر یہِ بِدعت کران کینٛہہ، تِم چھِنہٕ کران کینٛہہ۔ مگر اگر وۄنۍ کٲنٛسہِ کوٚر، یہِ چھُ یِتھ کٔنۍ أکِس نارمل نفرس خٲطرٕ سموکنگ خراب چھِ، یِتھے کٔنۍ چھِ ٹرانسپلانٹ وٲلِس تہِ سموکنگ خراب۔ جی بِلکُل۔ اتھ منٛز چھُنہٕ خاص کینٛہہ۔ ڈاکٹر صٲب، تۄہہِ نِش کرو یہِ زاننٕچ کوٗشِش زِ کِڈنی ٹرانسپلانٹ پتہٕ کۭتیاہ چانسز چھِ آسان وزن بڑنٕکۍ تہٕ أمِس پیشنٹس کیازِ پزِ فکر مند روزُن امہِ خٲطرٕ؟ اوکے۔ گۄڈٕنِکِس، یِتھ کٔنۍ زَن تۄہہِ مےٚ ووٚنوُ زِ گۄڈٕنِکِس ؤرِیَس ہسا چھُ پیشنٹ گرسٕے منٛز لگ بگ روزان گرس منٛز۔ جی، جی۔ تو یُتھُے یہِ گرسٕے منٛز روزِ، ایکٹیویٹی چھنہٕ کینٛہہ، أمِس چھُ وزن بڑنُک چانس۔ گۄڈٕنِکِس ؤرِیَس منٛز چھِ أسۍ دوا دِوان سٹیرایڈس، تَمہِ سۭتۍ چھُ وزن بڑنٕکۍ چانس آسان۔ جی، جی۔ أمِس چھِ یِوان کھٮ۪نَس منٛز تِتھۍ چیٖز تہِ کرنہٕ، یا سُہ چھُ وۄنۍ بٮ۪مار، أمِس چھِ یِوان سپیشل چیٖز دِنہٕ، أمِس چھِ یِوان یہِ، تَمہِ سۭتۍ تہِ کھسہِ وزن۔ جی، جی۔ سو أکِس کِڈنی ٹرانسپلانٹ پیشنٹس چھِ ملٹِپل ریزن وزن کھسنٕکۍ، چاہے سُہ گرسٕے منٛز بیٚہہِ، چاہے سُہ أمِس دوا چھِ چلان، چاہے کھٮ۪نَس منٛز تٔمِس تِتھۍ چیٖز دِن زِ تَمہِ سۭتۍ ہسا کھسہِ وزن۔ جی۔ سو چانسز آف وزن بڑنٕکۍ چھِ زیادٕ۔ تہٕ یہِ چھِ أسۍ کوٗشِش کران أمِس پیشنٹس وننس گۄڈٕ پٮ۪ٹھے زِ ژےٚ ہسا چھُے پرہیز گۄڈٕنِکِس رٮ۪تس۔ گۄڈٕنِکۍ رٮ۪تس پتہٕ چھُنہٕ ژےٚ ایکٹیویٹی منٛز کٕہٕنۍ پرہیز۔ اگر گرسٕے منٛز ژےٚ ایکٹیویٹی چھے کرٕنۍ، ژٕ کر گرسٕے منٛز ایکٹیویٹی، پکُن چھُے، تھوڑا لایٹ ایکزرسایز چھِ کرنہِ، ژٕ کر، وزن گژھِ نہٕ بڑُن کینٛہہ۔ جی بِلکُل۔ أسۍ چھِ یِمن ونان کہِ کھٮ۪نس منٛز کٔرِو تُہۍ پرہیز، تِلہٕ دار چیٖز، چِکنایی دار چیٖز، یِم مہٕ کھیٚیِو۔ سُہ تہِ چھِ أسۍ سٹرٛٮ۪س کران۔ مگر امہِ علاوٕ تہِ چھِ اَسہِ وٕچھمُت زِ یوٗتاہ کٔرِتھ تہِ کٲنٛسہِ کٲنٛسہِ پیشنٹس چھُ وزن کھسان۔ جی۔ کیونکہ امہِ برونٛٹھ چھِ آسان یِم پرہیزس پٮ۪ٹھ۔ واریاہ پیشنٹ یِم زن کِڈنی خراب آسان، یِم چھِ ڈایلسس پٮ۪ٹھ آسان، یِمن چھِ أسۍ واریاہ پرہیز تھاوان۔ جی۔ تہٕ یُتھُے ٹرانسپلانٹ پتہٕ یِم چیٖز أمِس سٲری چھِ گژھان، وزن بڑنٕکۍ چانس چھِ آسان۔ اکھ وزن بڑُن گوٚو یُس أمِس اصل چھُ، یُس زن أمِس بیس لاین وزن پنُن اوس، یُس زن تتھ پٮ۪ٹھ یی، سُہ چھُ اصل چیٖز۔ مگر بیٛاکھ وزن بڑُن گوٚو یُس زن ایکسیسِو وزن چھُ، سُہ چھِ أسۍ کوٗشِش کران ایوایڈٕے کرنس۔ أمِس پیشنٹس چھُ ریگولرلی یِوان وننہٕ ڈیورنگ OPD visit زِ یِم چیٖز مہ سا کر ژٕ، ییٚمہِ سۭتۍ ژےٚ وزن بڑِ۔ تہٕ وزن کم کرنہٕ خٲطرٕ چھِ تِمے تِم چیٖز یِم زن أکِس عام نفرس چھِ۔ جی، جی۔ جی ڈاکٹر صاحب، آپ سے یہ جاننے کی کوشش کریں گے، کازز کیا ہوتے ہیں اینزائٹی اور ڈپریشن کے کڈنی ٹرانسپلانٹ کے بعد؟ بہت سے کازز ہوتے ہیں۔ ایک تو یہ سرجری it self ایک سٹریس ہے۔ سرجری سے پہلے ان کو سٹریس ہوتا ہے کہ وۄنۍ گژھِ ہا یہِ سرجری کامیاب کِنہٕ کِہیٖنۍ۔ اکھ پنُن مول، پنُن موج، پنُن بیٚنہِ، پنُن بوے یا پنُن بٲژ یُس زن یہِ کِڈنی دِوان چھُ، اگر مےٚ وۄنۍ یہِ کِڈنی دِنۍ، یہِ گژھِ میٲنِس جسمس منٛز وۄنۍ پکٕنۍ۔ سو سٹریس چھُ یِمن ہمیشہِ آسان۔ جی۔ امہِ پتہٕ چھُ آسان سٹریس، یہِ کِڈنی گٔژھ وۄنۍ مےٚ ٹھیٖک روزٕنۍ۔ ییٚلہِ تہِ یِم ٹیسٹ چھِ کران، یِمن چھِ آسان فِکر، یہِ کریٹِنِن گوٚژھ نہٕ مےٚ آسُن ہاے کینٛہہ۔ امہِ پتہٕ چھُ آسان یِمن سٹریس، ہے، مےٚ چھُ دوا ضروٗری کھیوٚن۔ سو ملٹِپل سٹریسز چھِ أکِس کِڈنی پیشنٹس آسان۔ تہٕ اکثر چھِ أسۍ کوٗشِش کران، یِمن گٔژھ سایکولوجِکل تھیرپی تیٖژاہ گژھٕنۍ۔ دوا چھِنہٕ أسۍ یِمن دِوان زیادٕ کینٛہہ، یُس زن یِمن سٹریس کم گژھِ، مگر سایکولوجِکلی چھِ أسۍ یِمن واریاہ یہِ کران کوٗشِش۔ تہٕ ییٚلہِ أسۍ ٹرانسپلانٹ کران چھِ، تمہِ برونٛٹھ تہِ چھِ أسۍ سایکیٹرسٹس یِتھ پیشنٹ ہاوان، کیونکہ اگر کٲنٛسہِ پیشنٹس سایکیٹرک ڈِزیٖز چھِ، اکثر چھُ بنان یہِ کنٹرا انڈِکیشن کِڈنی ٹرانسپلانٹ، because اگر اَسہِ ترِ فکرِ یہِ دَپہِ پیشنٹا کرِ پگاہ دواہَس منٛز کوتٲہی۔ أسۍ چھِ وَنان أمِس، نہ، گۄڈٕنٮ۪تھ کر ژٕ پَنٕنۍ سایکیٹرک ڈِزیٖز ٹھیٖک، اَتی کَرو ژےٚ أسۍ ٹرانسپلانٹ۔ جی، جی۔ تہٕ سٹرٛس چھُ ملٹِپل ریٖزنز أکِس کِڈنی ٹرانسپلانٹ پیشنٹس، یہِ زَن مےٚ تۄہہِ ؤنِو، دوا چھُس کھیوٚن۔ جی، جی۔ ٹیسٹ چھِس کرٕنۍ بار بار، ہسپتال چھُس اَسہِ نِش آسان یُن، سٹرٛس چھُس آسان، مےٚ لٲجِکھ وٕنہِ کِڈنی، أمِس چھِ گژھان کامہِ منٛز تہِ کوتٲہی۔ سو یِمن وجہ سۭتۍ چھُ أمِس سٹرٛس آسان۔ بہٕ وَنہٕ نہٕ یِمن چھُنہٕ سٹرٛس آسان، یِمن چھُ آسان سٹرٛس۔ أسۍ چھِ اکثر کوٗشِش کران دواہو ورٲیی گژھِ یہِ سٹرٛس ٹھیٖک، مگر مٔنٛزۍ چھِ پٮ۪وان یِمن دوا پھِلہِ ہنا تہِ دِنۍ، یُس زن یہِ سٹرٛس کم پہن گژھِ۔ جی ڈاکٹر صاحب، لاسٹ پہ آپ کی کوئی میسج جو ہمارے آڈینس کے لیے رہے گی؟ نہیں، میری یہ میسج رہے گی کہ کڈنی ٹرانسپلانٹ ہمارے یونین ٹیریٹری میں ہو رہا ہے، انسٹیٹیوٹ میں ہو رہا ہے۔ اب یہ انشاءاللہ جموں میں بھی شروع ہو گیا۔ اب سرینگر میڈیکل کالج یا سپر اسپیشلٹی ہاسپٹل، وہاں بھی شروع ہوگا۔ کڈنی ٹرانسپلانٹ ریگولرلی ہو رہا ہے اور ہماری success rate at par with rest of the country ہے، یہ میں آپ کو دعویٰ سے بول سکتا ہوں۔ جی، جی۔ اور kidney transplant post operative care, بہت سے پیشنٹس ایسے بھی ہوتے ہیں جو باہر سے ٹرانسپلانٹ کر کے آتے ہیں، تو ہمارا پوسٹ آپریٹو کیئر، سیٹرڈے کو ہمارا OPD ہوتا ہے specially for kidney transplant patients۔ اس OPD میں خالی کڈنی ٹرانسپلانٹ پیشنٹس آتے ہیں۔ جی، جی۔ تو ریگولرلی ہم ان کو دیکھتے ہیں ہفتے میں ایک بار، اور اگر ان کو اور بھی کوئی پرابلم ہو تو ہمارا OPD Soura انسٹیٹیوٹ میں 157 میں، وہ کبھی بھی ہمارے دروازے پہ دستک دے سکتے ہیں۔ جی بالکل ڈاکٹر صٲب، بہرحال پروگرامُک وقت سپدیو اند، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ سٲنۍ دعوت قبوٗل کرنہٕ باپتھ، یور تشریٖف اننہٕ باپتھ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ شُکریہ۔ Thank you very much. ناظریٖن، تُہُنٛد تہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ وٕنیُک تام سون پروگرام وٕچھنہٕ باپتھ، سٲنِس پروگرامس منٛز شرکت کرنہٕ باپتھ۔ انشاءاللہ آیندٕ سپدِ تۄہہِ سۭتۍ بیٚیہِ اکہِ لٹہِ مُلاقات أکِس نٔیِس مہمانس سۭتۍ، أکِس نٔیِس موضوعس سۭتۍ۔ توٚتام تھٲیِو پننہِ صحتُک خیال، تُہۍ تہِ ٲسۍ خۄدایس حوالہٕ۔